تہٕ یُس یہِ سورہ تحریٖم چھُ اَتھ چھِ پٮ۪ٹھ کَنۍ لیٚکھِتھ مدنیتُن، اَمیُک معنی گوٚو یہِ چھُ گوٚمُت مدیٖنہ طیبہ کِس دورَس منٛز نٲزِل. اَتھ سورہ شریٖفَس منٛز چھِ سٮ۪ٹھاہ اہم مضامیٖن. دۄن جایَن چھُ اللہ تعالیٰ اَتھ منٛز ایٖمان والٮ۪ن خطاب فرماوان، یا ایُہ الذیٖنہ آمنوٗ، یا ایُہ الذیٖنہ آمنوٗ، ہے ایٖمان والیو، ہے ایٖمان والیو. دۄیہِ لَٹہِ چھُ آلو کَران اَتھ سورہ شریٖفَس منٛز اللہ تعالیٰ ایٖمان والٮ۪ن، دۄیہِ لَٹہِ چھِ خطاب فرماوان اَتھ منٛز اللہ تعالیٰ حضرت رسول اکرم صلی اللہ علیہ وسلم، یا ایُہ النبی لما تحرم ما احل اللہ لک، بیٚیہِ جایہِ فرمان یا ایُہ النبی جاہد الکفار والمنافقین واغلظ علیہم. اکھ خطاب چھُ اَتھ منٛز اللہ تعالیٰ فرماوان کفارن کُن، نافرمانن کُن، یا ایُہ الذین کفروا لا تعتذروا الیوم. گویا کہِ اہم خطاب چھُ اللہ تعالیٰ اتھ منٛز فرماوان. یُس مےٚ آیے کریٖم پوٚر اتھ منٛز کیاہ چھُ فرماوان اللہ تعالیٰ، کیٛاہ خطاب چھُ فرماوان، کیٛاہ آلو چھُ کَران سُہ ایٖمان والٮ۪ن، یا ایُہ الذین آمنوا، اے ایٖمان والیو، کلمہٕ والیو، قوٗ انفسکم و اہلیکم نارا، بچٲیِو پَنُن پان بیٚیہِ بچٲیِو پَنُن اہل و عیال دوزخہٕ کہِ نارٕ نِش. اَمیُک معنی گوٚو کہِ اگر ایٖمان وول ایٖمان آسنہٕ باوجوٗد کوٗشِش کَرِ نہٕ دوزخہٕ کہِ نارٕ نِش بچنٕچ، تِم اعمالٕے کَرِ نہٕ یِمو سۭتۍ یہِ بَچہِ ہے، اور تِم بُرٕ کامہِ کَرِ یِمو سۭتۍ اِنسان دوزخَس گژھِ، معلوٗم سَپدیو کہِ کلمہٕ آسنہٕ باوجوٗد گژھِ دوزخَس منٛز. تصوُر چھُ کَرُن دوزخُک نار کُس کَرِ برداشت، کِتھ کٲٹھۍ کَرِ برداشت، دُنیِہُک نار چھا برداشت گژھان، معموٗلی اگر نارٕ ژھٹھ کٲنٛسہِ کیٛاہ چھِ تٔمِس گُزران، خۄدایا نجات. مےٚ وُچھ اَکھ صاحب اَکھ أکِس جایہِ، اللہ تعالیٰ کٔرِنۍ حفاظت تہٕ رٲچھ، تٔمِس ٲس بٕتھِچ شکلٕے ڈٔجمٕژ، مگر یہِ اوس واریاہ کال برونٛٹھ تٔمِس یہِ حٲدثہٕ پیش آمُت، اَتھَن تہِ وُچھ مےٚ تٔمِس عجی�ب اَتھٕ. مےٚ پرُژھ تٔمِس، مےٚ پرُژھ یہِ کیٛاہ دٔلیٖل، یِمَن اَتھَن کیٛاہ چھُ گوٚمُت. دوٚپُن اَکہِ دۄہ حظ گوٚو أکِس جایہِ گیسَس لوٚگ نار، أمۍ جوانَن کٔر زَبردَست ہٮ۪مَتھ تہٕ أمۍ دوٚپ بہٕ ژھٮ۪وراو یہِ تہٕ یہِ گیس مٔٹ کَڑان دِمَن نٮ۪بر کُن دٲرِتھ. تِتسٕے کالَس دوٚد سُہ پانہٕ. دوستو زِندگی بھر کے لیے مطلب چھِ تٔمِس تِم دَزنٕکۍ داغ موٗجوٗد، اَکھ ژھٹھ لٔجِس، اَکھ ژھٹھ. بہٕ گوس بٮ۪مارَس أکِس خبرِ، مےٚ اوس بوٗزمُت أمِس چھُ گیس سۭتۍ چھُ دوٚدمُت. اللہ تعالیٰ چھُم گواہ پروردِگار، ییٚلہِ بہٕ تور گوس نہ حظ برداشی ہیوٚک نہٕ کٔرِتھ تٔمِس کُن وٕچھُن. سُہ اوس چارپایہِ پٮ۪ٹھ بِہِتھ، یِمَن تہِ ٲسۍ تٔکہِ پیوٚٹھُس پٮ۪ٹھ پیوٚٹھُس پٮ۪ٹھ تِم بٔڑۍ تٔکہِ، یِمَن تہِ یِم نَرِ زٕ آسہٕ تٔمِس تِمَن تٔکِیَن پٮ۪ٹھ، اور برونٛٹھ کَنۍ اوس یَتھ ٹیبٕل فین وَنان چھِ، میزَس پٮ۪ٹھ چھُ تھاوان سُہ پَنکھٕ، تہٕ اَکھ گوٚو یُس پٮ۪ٹھ کَنۍ چھُ آسان تالوَس، بیٛاکھ گوٚو یُس سُہ برونٛٹھ کَنۍ تھاوان أتی ٹیبٕل فین. یہِ اوس أمِس چَلان، یہِ اوس أمِس واو کَران، اور مےٚ پرٛزنو نہٕ سُہ کِہیٖنۍ، بِلکُل نہٕ کِہیٖنۍ، کیٛازِ تٔمِس اوس بٕتھِس پاک وَسان حظ، اور تٔمِس اوس مُسلہٕ ایزان، یہِ کِتھ کٲٹھۍ، یِتھ کٲٹھۍ یَپٲرۍ یَپٲرۍ کَنَن تہِ اوس یَپٲرۍ کِنۍ رَس وَسان، رَس بَس یِتھ کٲٹھۍ اوس یہِ، وُٹھ تہِ ٲسۍ وٕنیمٕتۍ یِتھ کٲٹھۍ، اَکٕے ژھٹھ ٲسٕس لٔجمٕژ. تٔمِس بِچارَس تہِ آو یِہوٚے حٲدثہٕ پیش، خۄدا دِیِن نجات، رحم کٔرِن پروردِگار. گیسَس چھُ تُہُنٛد نار، تٔمۍ کٔر کوٗشِش مکان بَچاونٕچ، عیال بَچاونُک، سُہ گوٚو تٔمۍ کٔر تَتھ قوم کِتھ کٲٹھۍ کیٛاہ کٔرنَس، اور ژھٕنُن دارِ کِنۍ سُہ نٮ۪بر، مگر اَکٕے ژھٹھ دِژنَس تِتسٕے کالَس، ؤری واد لوٚگ تٔمِس پَتہٕ سُہ ٹھیٖک گژھنَس. یہِ گٔے اَکھ ژھٹھ دُنہِکہِ نارٕچ. وۄنۍ اگر کانٛہہ اِنسان دَہَن مِنٹَن اَتھٕ تھایہِ نارَس منٛز، کَتھ منٛز نار آسہِ دَزان، تٔمِس کیٛاہ گُزرِ؟ یہِ گٔے 10 مِنَٹ، یِم گٔے اوٚڑ گٲنٛٹہٕ، کِہیٖنۍ روزٮ۪س نہٕ بقایا، خۄدایا نجات. یُس وۄنۍ نارٕ کِس تنٛدوٗرَس منٛز ترٛاوہَن، تٔتھۍ منٛزٕے تھاوُن، تٔمِس کیٛاہ گُزرِ تَتہِ؟ اور جہنمُک نار تہٕ دُنیِہُک نار، اَتھ چھِ آسمان زٔمیٖن فرق. یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِمو دوزخہٕ نارٕچ حالت بیان کٔر کہِ دوزخُک نار کیُتھ چھُ، الحمدللہ، یَتھ آیے کریٖمَس منٛز تہِ چھِ اللہ تعالیٰ دوزخہٕ کِس نارَس متعلق فرماوان، یا ایُہ الذین آمنوا قوٗ انفسکم و اہلیکم نارا، اے ایمان والیو، پَنُن پان تہِ بَچٲیِو، بیٚیہِ بَچٲیِو پَنُن اہل عیال دوزخہٕ کہِ نارٕ نِش.
ییٚلہِ اِنسانَس نارُک تصوُر یِوان تٔمِس چھُ یِوان زِنیُک تصوُر. زیُن زول تَتھ چھُ نار دَزان, گاسَس تہِ چھُ نار آسان, کُنہِ جایہِ چھُ خۄدا بَچٲیِن گاسہٕ بۄن دَزان تہٕ تَتھ چھُ نار آسان, کۄلہٕ ژِنۍ چھِ تَتھ تہِ چھُ نار آسان. زیُن چھُ آسان مُختلِف دُنیاہَس منٛز, وِڑِ زیُن چھُ, فرٛٮ۪س زیُن چھُ, کاوِڑ زیُن چھُ, اوٚڑ نار چھُ آسان زیادٕ خطرناک, ڈوٗنۍ نار, بونہِ کُجہِ ہُنٛد نار. فرمووُکھ مگر وقوٗدُہَن ناسوَل ہِجارا, دُنہیٖکیو لوٗکو یُتھ نہٕ تۄہہِ ذہنَس منٛز آسیو پَروَردِگار آسہِ تَتہِ زیُن زالان, بَس زِنِس آسہِ نار دوٚدمُت, نہ نہ نہ, وقوٗدُہَن ناسوَل ہِجارا, خۄدایَن نجات. فرمو اَکھ زالَکھ بہٕ زِنہِ بَدَل اِنسان, زِنہِ بَدَل زالَکھ اِنسان, اور بیٚیہِ زالَکھ کَنہِ. یِم کَنہِ کٕم آسن, یِم چھِنہٕ ییٚتہِ چہِ کَنہِ کینٛہہ. فرمووُکھ یِم چھِ جہنم چہِ کَنہِ, تِم چھِ پَروَردِگارَن گنٛدکَس بَنامژٕ, یعنی سُہ چھُ گنٛدکُے, گنٛدک پہاڑ, بٔڑۍ بٔڑۍ پہاڑ. یِتھ کٲٹھۍ أسۍ گنٛدک ڈٔبۍ چھِ اَنان, تَتھ چھِ وَنٕنۍ گنٛدک ڈٔبۍ. تَتھ چھِ آسان تُج, سۄ چھِ آسان برونٛٹھ ٲس آسان نایلان تُج تہِ, منٛزٕ ٲس نیران, آز چھِ ہَچہِ تُج آسان, بٕتھِ چھِ آسان تَتھ سۄ گنٛدک اَکھ رَژھِ اَنان لٲرِتھ, یِتھَے پیوٚن تہٕ اَکھ تَتھ کَلَس پٮ۪ٹھ نٔرۍ چھِ کَران سُہ دَزان. وۄنۍ ؤنۍتو اَمہِ کُے پہاڑ اگر آسہِ کَمیُک, اور کَنہِ آسان بَجہِ بَجہِ خطرناک, یِمنٕے دِی نار پَروَردِگار, بیٚیہِ گژھِ نہٕ سَت تہِ کِہیٖنۍ. یِمنٕے پہاڑَن منٛز, یِمنٕے کَنٮ۪ن منٛز ترٛایہِ نہٕ اِنسانَس, کھَسہِ کوٚت تہٕ گژھِ کوٚت, ساسہٕ بٔدی کِلوٗ میٖٹر آسہِ تھوٚد یہِ, اور لَچھِ بٔدی کِلوٗ میٖٹر آسہِ کوٚت گژھِ. قۄرانِ پاکَن تہِ فرمو دوزخی کَرِہَن زَبردَست کوٗشِش, أسۍ نیرہاو دوزخہٕ منٛز مگر نیٖرِتھ ہیٚکن نہٕ, سَمنٛدرَس منٛز ٹُکون کانٛہہ سُہ کَتہِ نیرِ. اور خۄداے چھُنہٕ تَمیُک تہِ محتاج کینٛہہ, سُہ دَپہِ ہے وَلہٕ وۄنۍ زالہٕ بہٕ کَنہِ. برونٛٹھ کَتہِ اوس تصوُر کہِ میٚژِ تیٖل چھُ دَزان, پرٛانہِ زَمانہٕ ییٚلہِ نہٕ میٚژِ تیٖل اوسُے کایناتَس منٛز, ما اوس تَمہِ ساتہٕ کِہیٖنۍ. مگر پَروَردِگارَن ہوو کہِ اَکھ سیال چیٖز, لِکوِڈ چیٖز, یہِ تہِ ہیٚکہِ نارٕ بَدَل اِستعمال گٔژھِتھ. تَمہِ بَدل درٛاو گیس, کیٛاہ درٛاو, سیوٚدُے کَتھا, گیس چھُ نیران زٔمیٖنہِ منٛز, اور جہنمَس منٛز تھٲے پَروَردِگار یِہوٚے گیسا لٲگِتھ, تیوٗت چھُ دَزان, چھَتہٕ کَر گژھِ. اِسلیے فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم, اے صاحب صٲبو, پَروَردِگارَن سوٗز دُنیاہَس منٛز نار, مگر یہِ اوس نہٕ ییٚتہِ کِہیٖنۍ, یہِ سوٗزُن جہنم منٛز. کَمہِ منٛز سوٗزُن, کِتھ کٲٹھۍ سوٗزُن؟ فرمووُکھ یہِ کوٚر چھَتہٕ پَروَردِگارَن کُنسَتھ لَٹہِ, کٔژِ لَٹہِ, یعنی یۄس تَتھ ہیٖٹ ٲس دوزگیٖیَس نارَس, تَتھ کیٛاہ کوٚرُن, سُہ وولُن بۄن, وولُن بۄن, ختم کٔرنَس ہیٖٹ, ختم کٔرنَس ہیٖٹ. فرمووُکھ یُس دُنیِہُک نار چھُ اَتھ کٔرٕس کُنسَتَتھ گَن علاوٕ, کٔژ بَنہِ سَتَتھ, یی پنٛنہِ برابر تَتھ ہیٖٹہِ پٮ۪ٹھ. فرمووُکھ یِہوٚے چھُ یہِ نار تَتہِ. صاف صٲب کوٚر عرض, یا رسول اللہ صلی اللہ علیہ وسلم, دُنیِہُک نار کیٛاہ, یہِ کیٛاہ کَم اوس اَتھ, یعنی یُتھُے نار اگر تَتہِ آسہِ پَروَردِگار دِیِن نجات, یہِ کیٛاہ کَم چھُ, تیٖتیٛاہ اِنسانَس زٲلِتھ ترٛایہِ. دُنیِہُک نار یہِ چھُ زالان لٔکرِ, باقٕے چیٖزَن تہِ, مگر شِشتُر چھُنہٕ جل جل دَزان, ہاں شِشتُر چھُ, وۄزُل چھُ گژھان, کیٛاہ کیٛاہ چھُ گژھان. مگر رٮ۪وایتَس منٛز چھُ کہِ دوزخُک نار ہسا یگلایہِ شِشتٕرَس تہِ. یِتھ کٲٹھۍ شمع ہاوو أسۍ کَتھ, شمع تھاوو نارَس پٮ۪ٹھ یِتھ کٲٹھۍ شمع, سُہ پیٚیہِ پھیٚرِ پھیٚرِ, کیٛاہ پیٚیہِ. تہٕ دوزخہٕ کِس نارَس منٛز اگر شِشتٕر ترٛاوو, کوتاہ بوٚڑ ییٖژاہ بوٗنۍ موٚٹھ چھُ آسان, اَمہِ کھۄتہٕ ساسہٕ گَن موٚٹھ, یِمَے ترٛاوو دوزخہٕ کِس نارَس منٛز, ترٛاوان ترٛاونہٕ یگلایَس. تہٕ ییٚلہِ یُس نار شِشتٕرَس یگلایہِ, اِنسانَس کیٛاہ تھٲے سُہ بقایا, کِہیٖنۍ نہٕ, اَتے مۄکلے کٲکِل وٲکِل, بہٕ چھُس کُس تام بَلاے, ژٔٹِتھ ترٛایہِ دوزخُک نار, خۄدا دِیِن نجات. گۄڈٕ چھُ قبرِ ہُنٛدُے نار, سُہ چھا کَم, اللہ تعالیٰ دِیِن نجات. اِسلیے اللہ تعالیٰ فرمو وقوٗدُہَن ناسُ وَلہٕ ہِجارا, اَتھ منٛز فرمو اللہ تعالیٰ ہَن کہِ بَچٲیِو پَنُن پان دُنیاہَس منٛزٕے, کٔرِو کوٗشِش. وۄنۍ دَپے کانٛہہ مَرنہٕ پَتہٕ کَرٕ بہٕ کوٗشِش, وۄنۍ بَچہٕ بہٕ, تَتہِ ہیٚکہِ نہٕ بٔچِتھ کیٚنٛہہ تہِ. أتھۍ سورہ شریٖفَس منٛز دِژ ترغیٖب پَروَردِگارَن ایمان والٮ۪ن توبہٕ کَرنٕچ, کَمِچ, کیٛازِ رۄبَس برونٛٹھ کَنۍ چھِ سٲری تَمام اِنسان دُنیِہِکۍ, اَولیٖن و آخریٖن. اور قۄرانہِ پاک چھُنہٕ صِرف ہَتھ ؤری خٲطرٕ کیٚنٛہہ, زٕ ہَتھ ؤری خٲطرٕ کیٚنٛہہ, نہ, یہِ چھُ قیامتَس تانۍ. ڈۄڈ ساس ؤری گوٚو تقریٖباً ییٚلہِ پٮ۪ٹھ قۄرانہِ پاک نٲزِل گوٚو, یِہوٚے کِتاب روزِ ییٖتِس کالَس قیامَت یی. لِہٰذا کَرِ اللہ تعالیٰ تھوٚوُن سورُے أتھۍ منٛز بیان فرمٲیِتھ. اَتھ منٛز دِژ بیٚیہِ ترغیٖب پَروَردِگارَن ایمان والٮ۪ن کہِ ایمان وٲلۍ کَرن توبہٕ. أتھۍ سوٗرَس منٛز کیٛاہ فرمون, یا ایُہا الذین آمنوا توبوا الی اللہ توبتا نصوحا, اے ایمان والیو, توبوا الی اللہ, اَمیُک معنی گوٚو یِیِو واپَس, گٔژھِو خۄدایَس کُن, یِیِو واپَس گٔژھِو, یعنی توبہٕ کٔرِو خۄداے سٕنٛدِس دربارَس منٛز. توبُک معنی گوٚو واپَس یُن,
سوال کتہِ پٮ۪ٹھ؟ اَکھ شخص چھُ غلط وَتہِ پٮ۪ٹھ پَکان، أمۍ چھُ نافرمٲنی کَران، سیوٚدُے کَتھا نافرمٲنی یژھا سُہ آسہِ غلط وَتھ، وۄنۍ چھُ أمِس واپَس یُن، توبہٕ چھُس کَرُن، اَمیُک معنی گوٚو ژٕ یہِ واپَس اَمہِ وَتہِ پٮ۪ٹھ اور ژٕ رَٹ بیٚیہِ صِراط مُستقیٖم، یِہوٚے چھُ توبہٕ. توبہٕ خٲطرٕ فرمو گۄڈٕ گژھِ نَدامَت آسٕنۍ، اگر دِلَس منٛز پَشٲمٲنی ٲسٕس نہٕ کِہیٖنۍ، نَدامَت ٲسٕس نہٕ کِہیٖنۍ، شرمندگی ٲسٕس نہٕ کِہیٖنۍ، زیٚیہِ سۭتۍ پٔرۍتَن سُہ ساسہِ پھیٖرِ توبہٕ توبہٕ، تَمہِ سۭتۍ اَنہِ نہٕ نہ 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 اَصٕل چھِ دِلٕچ نَدامَت. اَکھ اولاد چھِ، أمۍ کٔر نافرمٲنی مٲلِس ماجہِ، مول تہِ گوس ناراض، موج گٔیَس ناراض، نافرمٲنی ٲس کَران، پَتہٕ سَمجھو أکۍ تہِ بیٚیہِ تہِ، پیٚترَن سَمجھو، مامَن سَمجھو، ماسو تہٕ پۄپھو سَمجھو، دوٚپہوس یہِ مہٕ کَر ژٕ کِہیٖنۍ، گژھ معٲفی منٛگ مٲلِس ماجہِ، وۄنۍ آو یور چھُ وۄنۍ مٲلِس منٛگَن معٲفی، ہو ٹاٹھیو معاف کَر، مگر اَنداز کیٛاہ چھُ معٲفی وَنُن، ہو ٹاٹھیو دوٚپُے وۄنۍ کَر وۄنۍ معاف، ہو ووٚنُے نہ وۄنۍ، مٲلِس طور فِکرِ أمِس چھَنہٕ نَدام تھا کینٛہہ، یہِ چھُ زورٕ کوٚڑمُت ہُمو ہوتہِ پیٚترَن تہٕ مامَن، دوٚپنَس مٲلِس منٛز معٲفی، وٕچھ اَنداز کیٛاہ چھُس معٲفی منٛگنُک، ہو کَر وۄنۍ معاف کیٛاہ، ہو ووٚنُے، تٔمِس طور فِکرِ یہِ چھِ وٲلۍ الفاظ وَنان، أنٛدرٕ چھُ یہِ تی یہِ چھُ معلوٗم سَپدیو توبُک مانگی گوٚو اَصلی اِنسانَس گژھِ دِلَس منٛز آسٕنۍ کیٛاہ نَدامَت تہٕ پَشٲمٲنی، اگر صرف الفاظٕے یوت ٲسۍ توبٕکۍ کیٛاہ ٲسۍ دِلَس منٛز اوس نہٕ تَمیُک اَثر کِہیٖنۍ. دوستو تَمیُک مانے گوٚو یِم چھِ توبٕکۍ الفاظ، کیٛاہ چھِ اَتھ توبٕکۍ الفاظ گوٚو استغفر اللہ تعالیٰ ربی من کُلِ ذنبٍ واتوب الیہ، لا الہ الا انت سبحانک انی کنتُ من الظالمین، أسۍ ہے خبر کوتاہ توبہٕ کَردَن، أسۍ چھِنا پَران سُہ توبہ کَردَم توبہٕ کَرُن توبَے نصوٗحا کَردَم، ہے نا أسۍ ہے پرٛٮ۪تھ دۄہَن توبَے نصوٗحا، فرمووُس نہ توبُک مانے گوٚو گۄڈٕ گژھی ژےٚ دِلَس منٛز نَدامَت آسٕنۍ، ژےٚ گژھی شرمندگی آسٕنۍ، پَنٕنۍ گۄناہ گژھکھ ژٕ پانَس برونٛٹھ کَنۍ اَنُن، اَتی تَری فِکرِ مےٚ کٔمِس پَروَردِگار سٕنٛز کٔر نافرمٲنی، چھوم چوم تٔمِس رۄب العالمیٖن سٕنٛز، لَچھ بَزَے کَرور بَزَے نعمتہٕ دِژنَم، تٔمۍ سٕے کوٚرُم یا تٕہٕنٛزٕے نافرمٲنی کٔرٕم، یہِ چھِ فرم گۄڈٕ گژھِ آسٕنۍ نَدامَت، کیٛاہ گژھِ آسٕنۍ شرمندگی، یہِ مےٚ پَتھ کُن گوٚو تَتھ منٛگ بہٕ معٲفی پَروَردِگارَس، توبَے نصوٗحا کیٛاہ نصوٗحا چھِکھ واریاہ معنی لیٚکھمٕتۍ، خٲلِص توبہٕ کیٛاہ سُہ توبہٕ ییٚمہِ پَتہٕ اِنسان بیٚیہِ نافرمٲنی کَرِ نہٕ پَروَردِگارَس کِہیٖنۍ، اِرادٕ چھُس کَرُن یی، پَتہٕ اگر گوس بیٚیہِ گۄناہ مَلٲیِکھ ما چھُ، مگر اِرادٕ چھُس گۄڈنٮ۪تھٕے کَرُن بہٕ کَرٕ نہٕ وۄنۍ نافرمٲنی کِہیٖنۍ، توبَے نصوٗحا چھُکھ لیوٚکھمُت، مٲنۍ تو یِتھ کٲٹھۍ گاو چاوہَن، کیٛاہ چاوہَن، أمۍ دِتۍ دۄدَس 5 کِلوٗ 4 کِلوٗ کینٛژھا دیُتُن، وۄنۍ دَپوس یہِ دۄد بَر واپَس تھَنَس منٛز کیٛاہ بَر، یہِ چھِ نامُمکِن کَتھا، یہِ کِتھ کٲٹھۍ ہٮ۪کو تھَنَس منٛز بٔرِتھ، یہِ درٛاو اَمہِ منٛز یہِ ہیٚکہِ نہٕ واپَس گٔژھِتھ کِہیٖنۍ، فرمَس توبَے نصوٗحا گوٚو یِہوٚے، توبَے نصوٗحا گوٚو یِہوٚے مان تہٕ ژٕ، یِمَن گۄنہَن چھِ توبہٕ کوٚرُتھ، یِمَن گۄنہَن چھِ اور واپَس گژھکھ نہٕ زانٛہہ، واپَس گژھکھ نہٕ، بیٚیہِ کِتھ کٲٹھۍ چھِ توبہٕ کَرُن، اَکھ گوٚو گۄناہ گٔے، مثلاً موبایلَس پٮ۪ٹھ اوس وٕچھان خُرافات وُرافات، کٲنٛسہِ ہُنٛد حق کوٚرُن نہٕ زایہِ کِہیٖنۍ، البتہ پَنُن نامَے عمل ژھُنُن سِیاہ کٔرِتھ، پنٛنِس ایٖمانَس گٔیَس خرٲبی، سوال اَمہِ سۭتۍ چھا ایٖمانَس اَثر پٮ۪وان، او ہو تبٲہی تہٕ بربٲدی گژھان ایٖمانَس. أکۍ بُزرگَن کوٚر بیان مدرَسَس منٛز أکِس جایہِ، طلبا ٲسۍ واریاہ، فرموکھ طلبایہِ کِرام مہ کٔرِو استعمال موبایل، اَڑٮ۪ن جایَن چھِ پابنٛدی تہِ آسان، مگر ژوٗرِ ژوٗرِ تہِ چھِ أڑۍ موبایل استعمال کَران، کیٛازِ اَکھ گوٚو اِنسان سُنٛد خوف، بیٛاکھ گوٚو اللہ تعالیٰ سُنٛد خوف، کٔمۍ سُنٛد، شریعت چھُ جایہِ جایہِ ترغیٖب دِوان کہِ خۄداے سُنٛد خوف کَرِ اِنسان پنٛنِس دِلَس منٛز پٲدٕ، رۄبَن تہِ فرمو اے ایٖمان والیو خوٗژِو خۄدایَس، کیٛاہ یا ایُہا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون، اَکھ اِنسان چھُ کانٛہہ کٲم ترٛاوان لُکَن ہِنٛدۍ موٗجوٗب، مول گوٚژھ نہٕ وٕچھُن، موج گٔژھ نہٕ وٕچھِنۍ، پھلٲنِس گٔژھ نہٕ پَتہ لَگٕنۍ، حتیٰ کہِ پنٛنِس دوستَس تہِ گٔژھ نہٕ پَتہ لَگٕنۍ کیٚنٛہہ، گَرِکِس بٲژَس گٔژھ نہٕ پَتہ لَگٕنۍ کیٚنٛہہ تہِ، چھُ کھٔٹِتھ مٔٹِتھ چھُ، یہِ چھُ گۄناہ ترٛاوان مگر لُکَن ہِنٛدۍ موٗجوٗب. حدیٖث پاکَس منٛز چھُ اَکھ شخص چھُ گۄناہ کَران مگر دَرواز تھوٚوُن بنٛد کٔرِتھ، دارٮ۪ن ترٛووُن پَردٕ تاکہِ نیٚبٕرۍ کِنۍ گٔژھ نہٕ کٲنٛسہِ نظر پیٚنۍ کِہیٖنۍ، اَمہِ پَتہٕ کٔرٕن گۄناہ، اَمہِ ساتہٕ چھُ اللہ تعالیٰ أمِس فرماوان اے میٛانہِ بنٛدا، لُکَن ہُنٛد گوٚوُے حیا، کیٛاہ لُکَن ہُنٛد گوٚوُے حیا موٗجوٗبٕے ترٛووُن نہ پَردٕ ترٛووُن نہ اَتہِ کہِ مٲلِس گٔژھ نہٕ نظر پیٚنۍ کیٚنٛہہ، بٔڑِس گٔژھ نہٕ نظر پیٚنۍ کیٚنٛہہ، بٲیِس گٔژھ نہٕ نظر پیٚنۍ کیٚنٛہہ شیٖشہِ کِنۍ، اِسلیے تھٲیِن اَتھ پَردٕ ترٛٲیِتھ، فرماوُس مخلوٗقُک گوٚوُے حیا، اِنسان ہُنٛد گوٚوُے حیا، خالقہٕ سُنٛد حیا کیٛازِ گوٚوُے نہٕ، میون حیا کیٛازِ گوٚوُے نہٕ، اور اِنسان ترٛایہِ پَردٕ لُکَن نِش روزِ کھٔٹِتھ، کیٛاہ پَروَردِگارَس نِش روزیٛا کھٔٹِتھ،
پروردگار چھس وچھان اس سے اللہ تعالیٰ چھ یژھان میانین بندن ہندین دلن من گوش میون خوف یون میون حیا یون گڈنیتھ ہاں تمہ پتہ لکن حیا تہ گھ آن کہ بے ادبی گھ انسان کرن کان چیز کیا حیا چھ ایمان کے شعبوں مز اہم شعبہ الحمدللہ ام بزرگن کور بیان موبائلس پہ امک نقصانات کیا ات من نفع تہ ات من نقصان تہ غلط کر استعمال انسان تو نقصان چھس ٹھیک پاٹ کر انسان استعمال اس نفع تہ واتس مگر چونکہ اچھا تک استعمال کرن کہین اچھا نقصان ہی واتن زیادہ نفع چھ واتن کی اللہ علیہس من تماشن مزہ آسان ات ست اور یل عادت گھن کن چیز دوستو سو عادت چھ جل جل مکلن کی حرم شریف مز تراوی پڑھن پبلک واریا آسان عام طور سے پڑھان پہ چھتس پہ نماز تراوی اس مکلن پڑھت تو بس ساری دون پات کن نا لڑ دارت یا اڑس لیکن بہن ات کڑک موبائل چلو وی وچان کیسا یمس یہ بت عادت تہ یہ پان تہ وچمت لڑی اس کان بس ام کڑ موبائل اتس کالس وچان یہ گڑ دروڑ کیا وچان گڑن ہن ریس اڑ وچان باقی چیز اڑ نماز مزے آسان وتن تیتس کال تیس کالس امام رکوع کران آسان موبائل ست ست ہیسن ہوشی نما اس کتہ ماہ رمضان تروی چلان قرآن پاک آواز لگ مت ات ست بہرحال فرمو یہ موبائل نہیں ہے بزرگن کیا فرمو یہ موبائل یہ میزائل ہے فرمو لوکو جوانو یہ نہ موبائل کی میزائل کیا سوال ات کیا میزائل فرمو میزائل ست بستی تباہ برباد انسان مران طوفان وتھان میزائل ست فرمو موبائل سے ایمان تباہ گسن کیا میزائل سے ظاہری عمارت وس پی زمین بوس گسن اور موبائل سے ایمان ختم گسن سوال موبائل سے ایمان اس کیا پان وے واٹ فرمو کہ یل انسان موبائل غلط استعمال کرے اور تہد حیا گس ختم کیا گس اور یل حیا گس ختم تیل مکل تسیت ایمان تہ سوال حیا اس تو ایمان کیا ایمان اس کیا پان وے واٹ فرمو کہ جڑواں کیا جڑواں گو ات دکڑ دپان یہ زمت دکڑ اکوٹ زمت فرمو ایمان تو حیا دکڑ کیا یل ان تیل ان دشو اکوٹ یل نیرن تیل نیرن دشو یعنی دیو مز اگر اخ درو بیا بہ یل حیا درو ایمان درو تھی ست واہن گنہن متعلق ارشاد فرمود رسول اللہ صلی اللہ علیہ وسلم کہ تمہ سات انسان ایماندار روزن کی سہ بے ایمان گسان لا یزنی زانی ہی نہ یزنی وہ مومن خدا بچے نس بڑس گناہ من مبتلا گسے اور دوستو تمہ سات تک گناہ من مبتلا گسان بڑس گناہ من زناس من اور ایمان تمہ سات نیرن تہ دل من کیا ادھے کا جو چور کرنے وز ایمان نیرن دل من یم سات نش کر انسان کا تمہ سات تہ ایمان نیرن دل من نبر حضرت عبداللہ ابن عباس پرسک حضرت ایمان کت کٹ نیرن نبر سین من تمو ہو یہ دچن دست مبارک یہ مسروک نم اونگج یم کر دور دور پتہ ترائک یم کھوڑس اتھس من اونگجن من ات کٹ رلائک اونگج ترائک اونگج من بنو نا اتھ یہ جال ہو فرموک ایمان ول سند دلس من ایمان اکی اتھے کٹ پی وسط ات کٹ میں نم اونگج ترائے کت من نمن اونگجن من رلو نا برابری کی یہ بھی نم انگجا یم بہ یت پہ نم بہ یت پہ اتھے کٹ برابر فرموک یل یمن گناہن من مبتلا گس کان مسلمان ایمان وول خدا بچین فرموک پت کڑک نم زو الگ الگ دچھن ات نیوک دچھن کن کھوڑ نیوک کھوڑ کن تو امیک معنی کیا گو یہ ات دور یہ ام نش دور فرمک اتھے کٹ ایمان نیرن اہند سین من نبر کیا نیرن ام سات انسان بس مازی یوت روزن جسمی یوت امس روزن اور ایمان جسم دلس من ام نور سہ سوری نبر نیران سہ نیران نبر یوتاہ نقصان امس گھن انسانس مگر چونکہ ایمان کچا بڑ دولت امیک انداز چھ دنیا مز کہین یہ لگہ پتہ مرن وز یہ کچا عظیم دولت اس اللہ تعالیٰ انسان عطا کرم قورون تہ پچو کلمہ مرن وز قبول گوس نیں فرعون تہ پچو مرن وز قبول ایمان ان ایمان کلمہ پڑھو مگر قبول گوس نا تتی تر انسانس تمہ سات فکر مے کچا عظیم دولت اس اللہ تعالیٰ کرم ایمان عطا کیاز مرن پتہ یس زندگی سو چھ ابدن ابدا پتہ دپ انسان ہے وچھو کیا تتہ کیا وچھ وچھن پچھن چھ نہ کہین بس مرن وز گھ فاصلہ اہ جنتی آسن تو جہنمی آسن مرن وز قرآن پاکن فرمو بھی جائے
ایمان والیو تُہۍ کھوٗژِو پروردِگارس، یعنی نافرمٲنی مہٕ کٔرِو کِہیٖنۍ، یِم فرٲیض پروردِگارن لٲزِم کٔرِ اِنسانس پٮ۪ٹھ، ایمان وٲلِس پٮ۪ٹھ، تتھ نہٕ کٔرِن کوتٲہی کینٛہہ. پتہٕ فرمو ول تنظر نفسم ما قدمت لغد، اللہ تعالیٰ فرماوُن پرٛٮ۪تھ کانٛہہ ایمان وول کرِ غور، سُہ سونٛچہِ یِتھ کٲٹھۍ اصل پٲٹھۍ کرِ غور، فِکر کرِ کیٛاہ ما قدمت لغد، یوٚت تٔمِس گژھُن چھُ، یوٚت تٔمِس پگاہ، تور کیُتھ کیٛاہ چھُن سوٗزمُت، پگاہ ووٚنُکھ اتھ پگاہ، کٲلکٮ۪تھ وَنہِ ہن نہ پگاہ، فرم غور کٔرِن یوٚت مےٚ گژھُن تور کیٛاہ سوٗزُم، سیوٚدُے کَتھا، یا چھِنہٕ گۄناہ سوٗزمٕتۍ، یا چھےٚ نِکی سوٗزمٕژ، یا چھِنہٕ رَلہٕ مِل سوٗزمٕتۍ، گۄنہٕے گٔیَس زیادٕ نِکی گٔیَس کَم، یا نِکی سوٗزمٕژ زیادٕ گۄناہ گٔیَس، یا اِنسان پانَے سونٛچہِ، تٔمِس چھَنہ پَتہ مےٚ کیٛاہ کوٚر، تَنہٲیی منٛز کیٛاہ چھُس کَران، دِلَس منٛز کیٛاہ کیٛاہ چھُم، دٮ۪ماغَس منٛز کیٛاہ کیٛاہ چھُم، یہِ سٲرٕے اِنسانَس پانَس پَتہ چھِ. تَوَے چھُ حُکُم ییٚلہِ اِنسان توبہٕ چھُ کَران پَتہٕ دَپہِ سُہ میٛانہِ خۄدایا مےٚ کَریو توبہٕ، اور پَنٕنۍ گۄناہ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس یاد، مگر یا اللہ نامے اعمالَس منٛز چھِ یِم گۄناہ لیکھِتھ مےٚ لۄکچار پٮ۪ٹھٕے، مےٚ کیٛاہ فٲیدٕ آو توبہٕ کَرُن، چلو ژےٚ دوٚپُتھ مےٚ کوٚرُے معاف، مگر رِکاڈ چھُ موٗجوٗد. أمِس چھُ جواب کیٛاہ، اللہ تبارک فرماوان اے میٛانہِ بنٛدٕ، یِم ژےٚ گۄناہ اَتھ نامے اعمالَس منٛز ٲسی لیکھِتھ، أزِچ اِصطلاح کَرو اِستعمال، تِم کٔرۍ مےٚ ڈِلیٖٹ سٲری، تِم کٔرۍ مےٚ ڈِلیٖٹ، اگر چون نامے عمل وۄنۍ وٕچھِ کانٛہہ، سُہ آسہِ سفید، کیٛاہ آسہِ، تَتھ چھُنہٕ گۄنہٕے لیکھِتھ، سُہ کیٛاہ وٕچھِ، آ موبایلَس منٛز اوس کٲنٛسہِ کیٚنٛہہ، مٲلۍ دِژٕس تھپھ دوٚپمَس بہٕ وٕچھے ژٕ کیٛاہ خُراپات چھِ اَتھ منٛز تھٲیمٕتۍ، تٔمۍ لوٚگ تَتھ تِژھٕے کالَس بَٹُن، سُہ کوٚرُن ڈِلیٖٹ سورُے، تَتہِ کیٛاہ آسہِ، اَمیُک معنی گوٚو أمِس چھُنہٕ موبایل صاف. اچھا ٹھیٖک چھُ، مگر ملٲیکَن تہِ چھُ ذہنَس منٛز، یِم کِرامَن کاتِبیٖن اَسہِ سۭتۍ چھِ یِمَن چھُ پَتہ، یِمَن گوٚو لۄکچار پٮ۪ٹھ اَسہِ سۭتۍ 60 ؤری 50 ؤری 40، ییٚمِس یِژھ وٲنٛس چھِ یِم چھِ سۭتۍ، یِمَن چھُ ذہنَس منٛز، یِم چھِ نوٚم نوٚم خُراپات کٔرمٕتۍ. حدیٖث پاکَس منٛز چھُ ملٲیکَن ہِنٛدۍ ذہنہٕ منٛز تہِ کَرو یہِ ڈِلیٖٹٕے، کیٛاہ تِمَن تہِ گژھِ یِم وٕچھتٕے. چلو ٹھیٖک چھُ، یَتھ زٔمیٖنَس پٮ۪ٹھ یِم یِم گۄناہ کٔرمٕتۍ چھِ، سۄ زٔمیٖن دِیَس نہٕ پَگاہ گوٲہی، یو مٔے زِن تُہت دِسو اخبار ہا، قیامتٕکۍ دۄہ وَنہِ خبرٕ زٔمیٖن، خبرٕ وَنہِ، کَم خبرٕ وَنہِ یہِ، یہِ وَنہِ کٔمۍ اِنسانَن کیٛاہ کوٚر، کٔمۍ اِنسانَن، ییٚلہِ یہِ وَنہِ کٔمۍ اِنسانَن کیٛاہ کوٚر، ییٚلہِ سٲنۍ وٲرۍ واتہِ یہِ وَنہِ نہ تَمہِ ساتہٕ کٔمۍ اِنسانَن کیٛاہ کوٚر، وَنے اَسہِ توبہٕ اوس کوٚرمُت، فٲیدٕ کیٛاہ آو، خجالَتھٕے گژھِ تَتہِ مسجِد کِس مٲدانَس منٛز شرمنٛدگی. أمِس چھُ اَتھ جواب کہِ زٔمیٖن پٮ۪ٹھ تہِ کَرو أسۍ ڈِلیٖٹ سُہ کَرو ختمٕے، زٔمیٖن ہیٚکہِ نہٕ سُہ ہن ؤنِتھ کیٚنٛہہ، یِتھ کٲٹھۍ أسۍ کُنہِ ساتہٕ رِکاڈِنٛگ ختم چھِ کَران، چھِنا کَران دَپان بَس یہِ ہسا مۄکلیو، یہِ ہسا کوٚر صاف، تہٕ وۄنۍ کۄس روٗد یاد، رۄبَن فرمُت وۄنۍ چھُے اَکھ ژےٚ یاد بیٚیہِ چھُ مےٚ یاد، اَکھ چھُے ژےٚ یاد بیٚیہِ چھُ سیوٚدُے کَتھا، مےٚ چھِ پَنٕنۍ گۄناہ سارنٕے پَنٕنۍ پَنٕنۍ یاد، أسۍ کیٛاہ وَنو کٲنٛسے نہٕ، اَمیُک معنی گوٚو کہِ بَس یا چھِ یِم پَروَردِگارَس یاد، تٔمِس گژھِ نہٕ مٔشتٕے، یاد چھِ یاد کٔمِس، أمِس بَندَس، ترٛیٚمِس لَگہِ نہٕ پَتہ کٲنٛسے، کوتاہ مہربان پَروَردِگار چھُ. وۄنۍ اگر اِنسانَس گٔے شرمنٛدگی دوٚپُن اَفسوس چلو خۄدایَن کوٚر معاف، مگر پَروَردِگارا مےٚ آز تانۍ واریاہ نیکی آسن کَرِمَژ، کیٛاہ آسن کَرِمَژ، ییٖتِس کالَس بہٕ خُرافات اوسُس آسان رِکاڈ وَنان، کیٛاہ تھانۍ وَنان، بَکَن بَکواس کَران، تیٖتِس کالَس آسہِ ہا مےٚ دروٗد شریٖف پوٚرمُت، مےٚ آسہِ ہا ترٛیٚیِم کٔلمہٕ پوٚرمُت، مےٚ آسہِ ہا اِستِغفار پوٚرمُت، مےٚ آسہِ ہا قُلہُ اللہ احد پوٚرمُت، مےٚ آسہِ ہا آیتُل کُرسی پٔرمٕژ، ہاے اَفسوٗس، مےٚ وُمرِ یوٗت زیٚیہِ منٛز چھِ یہِ کلام کٔرمٕتۍ، ییٖتیٛاہ نۄقصان چھُم. ییٚلہِ پَروَردِگار وٕچھِ أمِس چھِ زَبردست نَدامَت، کیٛاہ چھَس، سٮ۪ٹھاہ شرمنٛدگی چھُس، اَفسوس چھُس پنٛنہِ زِندگی پٮ۪ٹھ، وٕچھِو مہربان کیٛاہ چھُ پَروَردِگار. اللہ تعالیٰ فرمان اے میٛانہِ بنٛدٕ، ییٖتۍ ژےٚ گۄناہ کٔرمٕتۍ ٲسی، کیٛاہ نامے اعمالَس، تِم سٲری گۄناہ تیٖتۍ بَناوٕنۍ نیٖچی ترٛاوٕنۍ نامے اعمالَس منٛز لیکھٕنۍ، ییٖتۍ گۄناہ ٲسی تَمہِ بدل کیٛاہ لیکھٕنۍ نیٖچی، لیکھٕنۍ نامے اعمالَس، ہے یہِ چھُ عجیٖب، یہِ کَتہِ چھُ لیکھِتھ، یہِ حظ لیکھِتھ قرآنِ پاکَس منٛز، کَتھ منٛز، سورہ فُرقانَس منٛز، گۄڈٕ چھِ لیکھِتھ اللہ تعالیٰ فرماوُن فلٲنۍ سزا دِمَس، فلٲنۍ سزا دِمَس، وَمَن یہِ فل ذالکہ یلقہ اسامہ یہِ ضافل العذاب یوم القیامت ویخلد فیہ مُہانا، ذلیٖل کَرَن ہُہ کَرَس یہِ کَرَس، اللہ من تاب، اللہ من، مگر نہٕ تٔمِس شخصَس ییٚمۍ توبہٕ کوٚر دُنیاہَس منٛز، اللہ من تاب و آمَنا، کیٛاہ اگر ایٖمان تہِ اوسُس نہٕ کِہیٖنۍ، ایٖمان تہِ اوٚنُن، و عمل عملن صالحا، اَمہِ پَتہٕ کٔرِن عمل صالحا، نمازَن ہٕنٛز پابنٛدی، تِلاوت، ذِکر اذکار، فَأُولَٰئِكَ الَّذِينَ يُبَدِّلُ اللّٰهُ سَيِّئَاتِهِمْ حَسَنَاتٍ وَكَانَ اللّٰهُ غَفُورًا رَحِيمًا، فرق یِمَے گٔے تِم لُکھ یِہِنٛدۍ گۄناہ مےٚ تبدیٖل کٔرۍ، کیٛاہ تِم بدلٲے مےٚ نیٖچِیَن منٛز، کَتھ منٛز، سوال پَروَردِگار ہیٚکیٛاہ یوٗت کٔرِتھ، شور مہ تُلہِ کانٛہہ، شور کُس تُلہِ،
نہ پروردگارس لیکن شور پروردگارا یمن ایس عید گنا چبن اتھک یم نیچی فر وکان اللہ غفور الرحیم وکان اللہ تعالیٰ غفور غفورک معنی گو یمیک اندازہ انسان ہیک نکری تیوت مغفرت کرن وول رحیمک معنی گو سٹھا مہربان کچھ مہربانی کرنس گنہس دہ لچھ گنہس دہ لچھ تم بنے اکوٹے کیا نیکی امیک معنی گو نا اکس شخص قرض روپیس دہ لچھ کیا اکرس ماں بترس اکاؤنٹس دہ لچھ کس دس نم گزے پہ دہن دہ یوت چھ اللہ تعالیٰ مہربان مگر دوستو یہ تیلے یل سی دنیا من توبہ اگر سہ توبہ روس تھی مود اللہ تعالیٰ دین نجات یا اگر تم دب ہے توبہ کرو مگر تان نکیں کیا برونٹ پہن وچھو نئی وری الحمدللہ بہرحال اللہ تعالیٰ فرما ول تنظر نفس ما قدمت لغد پریت کانہہ انسان کر غور پگہ کت کیا سوزمت تور سوال یہ پگہ کیا ون اے انسان یوتہ چھ یقین چھ پگہ دہ آز آز دہس ژندروار تہ آئے اچھا پگہ کیا وار کس فیصدی یقین اس پہ ہے سارے چھ یقین پگہ بموار کم دپان پگہ برسوار فرمس یوتہ یقین چھ پگہ کر رات گھس ختم آفتاب نیری گاش یا کن یوت یقین تھی قیامت یوت یقین تھی شک و شبہ سوال یوت یقین چلو ٹھیک یقین تھو آسن تھی گھس قیامت یہ اچھا شکھا دوم معنی گو یوتہ پگہ دہ نزدیک کیا یوتہ پگہ دہ تیوتہ نزدیک زن قیامت یہ سمجھ کہین سوال کیا ہے ٹھیک ہے پگہ دہ نزدیک ات کس تین گھنٹہ اچھس نا کس تین گھنٹہ ہے ات ون مگر قیامت یہ پگہ کھین تک ون کال وچ امام مہدی علیہ السلام تہ گھس نون حضرت عیسیٰ علیہ السلام ان تشریف پتہ یہ انقلاب دنیا من پتہ گھس ہو پتہ گھس یہ پتہ گھس تھی وغیرہ ذالک آتہ ون لگہ خبر کوتا کال واللہ عالم کتیا ہتھ وری لگنس تو بہ کت دپان ثہ پگہ یہ قیامت یہ سوال یہ ات جواب دتمت پانے رسول اللہ صلی اللہ علیہ وسلم تمو دانے جواب اس کتہ کیا پتہ تمو فرمو میانے امتیو قیامت ہند قسم قیامت کس قسم اخ قیامت گئی عالمی قیامت کیا عالمی قیامت گو یل ساری مرن اکوٹے تت روز نا کہین آفتاب تہ روز نا کنے زون روز نا کنے آسمان روز نا کنے زمینس تل طوفان پروردگار اذا زلزلت الارض زلزالها واخرجت الارض اثقالها یہ سوری گھس فرم یہ گئی عالمی قیامت ات کال ات یہ پتہ کر بیا گئی شخصی قیامت کیا انفرادی قیامت سہ کر یہ انسان گزری کیا یتھ گزرو امے ساتھ گئی قیامت قائم امے ساتھ اور اس امے ساتھ گئی قیامت قائم ات بھروسہ یہ کر بہس رات تعزیتس اکس جائے بہرحال تعزیت کور تم پتہ قدرتی ونان کت کیا دلیل گئی یعنی خاندار کور خاندارس فون کیا الیک سلیک کتن ووتک بتہ تھوا بہ تیار کن مز گئی پانچ منٹ تین دم فون آو کیا آو دم فون آو ونہس گول مول صحیح ونہس نا کھی تھی دم گوڑ واتن تھوڑا تریم فون آو دس وی کر جلدی یہ تم دیت امانت تم دیت گو کت کرن کرن انسان مران کیا مران کت کرن کرن بہس بیان کرن اکس جائے تی جلسہ حس مدرس جلسہ نا دستار بندی آن جلسے دستار بندی دہس تہ چلان پروگرام دگر پہ شام تان تام پہ خوبدن تان تام پہ خوبدن تان اس نمو تھوت میون بیان تی بہرحال دستار بندی وغیرہ کر دعا کور خوبدن پور تو وت درائی صبح آو مے فون دو فلن جوان مے تو صاحب بالکل دبک یہ سا یہ سہز گزرو سہز اس پور انا للہ شام پورن اس خوبدن پورن اس پورن خوبدن وارکار گو گھر تتہ آس کیا تھان چکر تو نیوک تو ڈاکٹر دے یہ گزرمت گرے مے دے جناز کس بچ کیا جناز دوپ نا سی کالے دفن کور سہ کیا کور رات بڑ رات تمہ دہ وندرات چھ آسان وول یعنی خوبتن پہ گو گھر تتہ گزرو
تَتہِ اوسُس مُفتی صٲب، تٔمۍ دوٚپُکھ ہے نہ صُبحس تانی کینٛہہ، کالے کَرُن دَفَن. رٲژ سٕنٛز ساڑِ کَہہِ کوٚرُکھ دَفَن. کٔژِ؟ ساڑِ کَہہِ. کیٛازِ تٔمِس اوس نہ راتھ واریاہ بٔڑ. دوستو، شام کَتہِ پوٚرُن مسجِد منٛز؟ خۄفتَن کَتہِ پوٚرُن مسجِد منٛز؟ اوس نہ زِندَے دُنیاہَس منٛزٕے اوسا کِنہٕ فجر؟ فجرَس کَتہِ اوس؟ فجرَس کَتہِ اوس؟ قبرِ منٛز اوس. اَمیُک وَنے کیٛاہ گوٚو؟ یوٗتاہ پَگہُک دۄہ نزدیٖک چھُ کیٛاہ، تیوٗتاہ نزدیٖک زَن چھِ قیامَت. یعنی اے اِنسانہٕ، زِندگی پٮ۪ٹھ چھُے نہٕ بروسہٕ کیٚنٛہہ. مُمکِن چھُ آز راتھ کیُتھ ما گژھِ ژےٚ اِنتِقال، پَتہ کَس چھِ؟ کَتھٕ کَران کَران چھُ اِنسان مَران. اَسہِ نِش چھُ مَران یہِ اَچانک، مگر رۄبَس نِش چھُنہٕ یہِ اَچانک مَران. تَتہِ چھُ لیٚکھِتھ کۭتیٛاہ شاہ چھِ أمِس ہیٚنۍ. اَکھ مُبلِغ اوس کٔشیٖرِ ہُنٛدُے، اَتھ گوٚو واریاہ کال حظ. جُمعہ اوس سُہ پَرناوُن واریاہ کالہٕ پٮ۪ٹھ. جُمعہ دۄہ کوٚر تٔمۍ بیان کوٚرُن، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان بیان کَرُن، وازٕ پَرُن. تَمہِ پَتہٕ دیُتُن خۄطبہٕ، عربی خۄطبہٕ. دۄشوَے خۄطبہٕ دِنۍ، وۄنۍ ووت بۄن، وۄنۍ چھِ اَسہِ پَرناوٕنۍ نٮ۪ماز. جُمعہ دۄہ نٮ۪مازِ ضوٚرَتھ کٔژ خۄطبہٕ ییٚلہِ پیٚیہِ بۄن ووت، اَتٮ۪ن آسہٕ چَکَر ہیوٗ پیوٚو یوکُن، چَکَر ہیوٗ آسہٕ بہرحال. کیٛاہ تھام ترٛیشا ویشا أنِکھ، تھوٚوُکھ أتھی، دوٚپُکھ تان چھِ أمِس چَکَر ہیوٗ، ییٖتِس کالَس کیٛاہ کَرو نٮ۪ماز پَرُن. وۄنۍ کھوٚت بیٛاکھ برونٛٹھ، تٔمۍ پَرنایہِ نٮ۪مازِ ضوٚرَتھ کٔژ. وۄنۍ ییٚلہِ أمِس نَبزا وَبزا وٕچھُکھ، یہِ اوس گُزریومُت، یہِ اوس مولوی صٲب اوس. گوٚو رۄب العالمیٖنَس اوس پَتہ خۄطبہٕ پٔرۍ یِہوٚے، خۄطبہٕ پٔرۍ، مگر نٮ۪ماز پَرنایہِ نہٕ یہِ نٮ۪ماز پَرِ. یہِ اوس پَروَردِگارَن تھوٚمُت أمِس لیٚکھِتھ. پانَس ٲس نہٕ أمِس پَتہ کیٚنٛہہ، یہِ وَژھٲیو نٮ۪ماز پَرناونہٕ خٲطرٕ. رۄبَن دوٚپُس نہ بَس، زِندگی ہِنٛدۍ چٲنۍ عیام مۄکلے سٲری، تَمام شاہ مۄکلے، اَلبتہ وۄنۍ یی ژےٚ جِناز پَرنہٕ، وۄنۍ یی ژےٚ ژےٚ یی وۄنۍ نٮ۪ماز پَرنہٕ. کَس تھوٚوُن پَتہ؟ ییٚلہِ یُتھ کارخانہٕ آسہِ یَتھ منٛز اِنسانَس کانٛہہ بروسہ چھُنہٕ پنٛنہِ زِندگی پٮ۪ٹھ کیٚنٛہہ، تَتھ منٛز کوتاہ ہوشیار چھُ اِنسانَس روزُن، یُس درٛاو دُنیا منٛز واپَس آو نہٕ کیٚنٛہہ. اِسلیے فرمُکھ وَل تنظُر نفسُ ما قدمت لِخد، پرٛٮ۪تھ کانٛہہ ایمان وول کَرِ غور کہِ مےٚ کیٛاہ سوٗزمُت تور پَگاہ خٲطرٕ، اور اَبدن اَبدا، واپَس آوٕے نہٕ کانٛہہ، أسۍ کَتہِ یِمو. ترٛیِم معنی، اے دُنہیٖکۍ اِنسانہٕ، ژٕ کۭتِس کالَس روزٕ دُنیاہَس منٛز زِندٕ؟ ہَتَس ؤرِیَس روزٕ، ڈۄڈَس ہَتَس ؤرِیَس روزٕ؟ گۄڈٕ روزی نہٕ ڈۄڈَس ہَتَس ؤرِیَس ییٚمہِ زَمان. فرمووُس یہِ سٲرٕے دُنہِچ زِندگی چھِ اَکھ دۄہ. کٔژ؟ ٹوٹَل اَکھ دۄہ. قبرِ والٮ۪ن پِرٛژھو، ییٚمِس ساس ؤری آسہِ گوٚمُت قبرِ منٛز، کیٛاہ تٔمِس آسہِ دُنہِچ زِندگی باسان یہِ اوس خاب، باسہِ سا کِنہٕ نہٕ؟ نہ حظ، اَسہِ چھُنہٕ لۄکچار باسان خاب، یہِ لۄکٕٹۍ لۄکٕٹۍ یہِ خابا اوس، زَن ٲسی نہٕ أسۍ لۄکٕٹۍ، حالانکہِ أسۍ چھِ ییٚتھۍ دُنیاہَس منٛز، زٔمیٖن چھُ سوے، گام چھُ موٗجوٗدٕے، زیادٕ کھۄتہٕ زیادٕ چھِ وۄنۍ مکان وکان نٔے بَنیمٕتۍ، مگر سرزٔمیٖن چھِنہ یِہوٚے. ییٚلہِ اِنسان ییٚمہِ عالمَس گژھِ بیٚیِس عالمَس منٛز، پَتہٕ آسن گٔمٕتۍ پانٛژھ ہَتھ ؤری، ساس ؤری قبرِ منٛز، برزخَس منٛز، تٔمِس کیٛاہ باسہِ دُنہِچ زِندگی؟ گوٚو یہِ باسٮ۪س واریاہ کَم یُس قۄرانِ پاکَس منٛز. مگر قۭمتی کۭژاہ چھِ زِندگی! اللہ، ییٚمۍ یَتھ قدٕر کٔر گوٚو کامیاب اَبدَن اَبدا، ییٚمِس کوتٲہی گٔے پھَسیو اَبدَن اَبدا. تٔتھۍ ووٚن شٲعرَن کہِ لَمہوں نے خطا کی تھی، کیٛاہ صدیوں نے سزا پایی، صدیوں نے، کینٛژَن لَمہَن گٔیَس کوتٲہی، اور ؤری وادَن تہٕ صدی وادَن تُلُن پَتہٕ تَتہِ سزا. ابوٗ جہلَس گٔے کوتٲہی کٔژَن تانۍ ؤرِیَن، ڈۄڈ ساس ؤری گوٚژھ دَزَن قبرِ منٛز. فِرونَس گٔے کوتٲہی تَمہِ ساتہٕ، دوستو آخر اِنسانٕے اوس، اور خبر کۭتیٛاہ ساس ؤری گٔیَس دَزَن. یہِ چھُ قۄرانِ پاکَس منٛز، اَن نار یو رزوٗن علیہ غدوٗ عشیا، برزخ کِس نارَس منٛز چھُ ٲستھٕے، مگر اَمہِ علاوٕ چھِ تٔمِس دۄیہِ لَٹہِ اَنان دوز کِس نارَس نِش. کوٚتَن؟ خۄداے سُنٛد قۄرانِ پاکَس منٛز چھُ. پَتہٕ چھُس وَنان کہِ قیامتٕکۍ دۄہ ترٛاووتھ اَصٕل دوزخَس منٛز، فِلحال چھُ برزخَس منٛز، برزخَس منٛز تہِ چھُ عذاب، تَتہِ تہِ چھُ جہنمکُے اَثر. وۄنۍ کیٛاہ کَرِ ژٕ؟ ہے بہٕ حظ اوسُس بادشاہ، پَتہٕ اوسُم دَستار سۄنہٕ سُنٛد، پَتہٕ اوسُس سۄنہٕ سٕنٛدِس تختَس پٮ۪ٹھ، لُکھ ٲسِم سجدٕ کَران، مۄکلیو قٕصَے. وۄنۍ اگر مَرِ دَپوس وۄنۍ ختمٕے گوٚوکھ، دوٚپُن اَبدَن اَبدا. ییٚلہِ اِنسان جہنمٕکۍ حالات پَران قۄرانِ پاکَس منٛز، پانَس چھُ کُنہِ ساتہٕ اُمید آسان، دَپان خۄدایَن دیُت ایٖمان تہٕ اِنشاء اللہ بخشہِ کُنہِ نَتہٕ کُنہِ دۄہ، دَپان خۄدایا ہُمَن کیٛاہ بَنہِ، کیٛاہ اللہ مٲنۍتو سِلیب ترٛایَن پٮ۪ٹھ، کیٛاہ چھَنمَس کَرنَس گُلٕے بنٛد سورُے، پیٚمِس چھِ توٗرۍ اَبدَن اَبدا، ہاے افسوٗس، ہا خۄدایا نجات. تَوَے فرمو اِرشاد رسول اللہ سَسمو، یا یوناسی بُکوٗ، لُکو وَدَن ٲسۍزیو، فیلم تَستیو فتح باقوٗ، اگر وَدُن یی نہٕ کیٚنٛہہ، وَدنٕچ شکل گژھِ بَناوٕنۍ، کیٛاہ صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نہٕ وَدُن یی کیٚنٛہہ، وَدنٕچ شکل بَناونہٕ منٛز کیٛاہ فٲیدٕ نیرِ؟ فرمُکھ فعن اہلن نار یَپوٗن فِن نار، فرمُکھ دوزخٕے وَدن دوزخَس منٛز کِنہٕ آسن،
فرموکھ مےٚ چھُ تَمنا میون اُمتی گوٚژھ دُنیاہَس منٛزٕے وَدُن. فرموکھ ہے صاحب صٲبو اوٚش وَسہِ کۄلو کۄلو ٲچھو کِنۍ, پَتہٕ وَسہِ خوٗن, پَتہٕ وَسہِ پاکھ, یہِ سَمہِ تیوٗتاہ أمِس برونٛٹھ کَنۍ. اگر ناو یَس أمِس پَکناو ناو چَلہِ, خۄدایا نجات. یوٗت سَمیو أکِس اِنسانَس, فرموکھ کۄلَے وَسن کیٛاہ ٲچھو کِنۍ. صاحب صٲبو کوٚر عرض, یا رسول اللہ صلی اللہ علیہ وسلم, اِنسان سٕنٛز أچھ چھِ لۄکٕٹ ییٖژ بادمہٕ صُبحت, کۄل کِتھ کٲٹھۍ وَسہِ اَمہِ مٔنٛزۍ. فرموکھ ہے صاحب صٲبو, اِنسان روزِ نہٕ دُنیاہَس منٛز یوٗتاہ چھُ یُتُے روزِ نہٕ کیٚنٛہہ دوزخَس منٛز, بٔلکہِ یہِ گژھِ بوٚڑ تَتہِ. کیٛاہ گژھِ؟ بدل جِسم دِنہٕ أمِس, بوٚڑ گژھِ یہِ واریاہ. کوتاہ بوٚڑ؟ فرموکھ جاے رَٹہِ جہنَمَس منٛز, ما بین المکہ والمدینہ, یوٗتاہ دوٗرٮ۪ر مکہ جہنمی 450 کِلوٗمیٖٹر آسہِ. ہے صاحبا, تۄہہِ چھا معلوٗم دَنٛد کوتاہ بوٚڑ آسہِ؟ اَسہِ نہ حظ معلوٗم. فرموکھ جبلہِ عہدَس برابر, کیٛاہ عہد پہاڑَس, اَکھ اَکھ دَنٛد, اَکھ اَکھ اَڈَم, کَلہٕ کوتاہ بوٚڑ آسٮ۪س؟ اَمیُک وَنیو کَلہٕ آسہِ أمِس قبر کوتاہ بوٚڑ. اور أتھۍ ییٚلہِ أمِس چوب آسن پٮ۪ٹھ دِوان شِشتروٗ پَڑو سۭتۍ قۄرانہِ پاکَس منٛز, وَلہُم فیٖہا مقامِ مِن حدیٖد, اَتہِ آسن کھۄڈ گژھان خبر کۭتیٛاہ بٔڑۍ کھۄڈ, جیٖلہِ وۄلرَس صُبحَتھ اَمہِ کھۄتہٕ تہِ بٔڑۍ. أتھۍ منٛز کیٛاہ آسن پَتہٕ گرم آب ترٛاوان گرٛٮ۪کوٕنۍ رَسٕر, یہِ چھُ قۄرانہِ پاکَس منٛز, یُس سَبُ مِن فوقی رُؤوسِ حمیٖم, یُس ہرُ بِہی معافی بُتُن وَل جُلوٗد, تَمہِ سۭتۍ کیٛاہ گژھِ؟ فرمُکھ ماز پیٚیَس سورُے پَتھَر. کیٛاہ پیٚیَس؟ أتی کیٛاہ یِس ایٖمانٕچ قدٕر, أتی کیٛاہ یِس نٮ۪مازِ ہِنٛز قدٕر, أتی دَپہِ افسوس مےٚ کیٛاہ گٔیو, أتی کیٛاہ وَنہِ لَمہون ہے خطا کی تھی صدیوٗن ہے سزا پایی. قۄرانہِ پاکَن فرمو وَما ہو بِلحضل, دُنہیٖکٮ۪ن اِنسانو, قۄرانہِ مجیٖد چھُنہٕ مزاق کیٚنٛہہ. کیٛاہ یہِ چھُ نوزٕ بِلان یِتھَے کٲٹھۍ کٔمۍ تانۍ ووٚن؟ خۄداے سُنٛد پا پوٚز کلام, حق تہٕ پوٚز یہِ اَتھ منٛز لیٚکھِتھ چھُ. اِسلیے فرمُکھ اے اِنسانہٕ, کۭتِس کالَس روز نہٕ دُنیاہَس منٛز, یہِ چھُے اَکھ دۄہ. کیٛاہ چھُے وٕچھ تہٕ اَکہِ دۄہ خٲطرٕ کوٚرُن اَبدَن اَبدا سٲرٕے زِندگی کٔرٕن تبٲہی تہٕ بربٲدی, پھَسیو روٚٹُکھ تَتہِ تَتہِ کَتہِ. پَتہٕ وۄنۍ جہنمی, مےٚ ترٲیتو واپَس. کیٛاہ نہ حظ آلو حظ کَرن پَروَردِگارَس, کرٛکناد حظ لاگن, خوٗن حظ ہارن, دَپن اَسہِ سوز واپَس. رۄبنا ابصرنا وسمعنا فرجعنا نعمل صالحًا اننا موقنون, اے پَروَردِگار, گژھکھ نا مہربان اَسہِ پٮ۪ٹھ, اَسہِ سوز تہٕ واپَس دُنیاہَس منٛز. کیٛاہ؟ رۄبنا ابصرنا وسمعنا, اَسے وٕچھ پنٛنیو چشمو, اَسے بوٗز سورُے, چشموٕے وٕچھ, دوزَکھَے وٕچھ, دوزُک نار دَزَن آسن تٔتھۍ منٛز. فرجعنا, کیٛاہ اَسہِ سوزَکھ نا واپَس دُنیاہَس منٛز ییٚتہِ أسۍ ٲسۍ. کَمہِ موٗجوٗب؟ نامل صالحن, نامل یہِ نہٕ کیٚنٛہہ أسۍ ٲسۍ گِنٛدہو پَتہٕ کِرکَٹ, پَتہٕ بَناوو نٔے نٔے مکانہٕ, پَتہٕ کَران نا نا نا, نامل صالحن, أسۍ یِمو عمالہِ صالح کٔرِتھ, أسۍ یِمو پوٗرٕ تیٲری کٔرِتھ. اِن موقنوٗن, اَسہِ آو یقیٖن, اَسہِ آو یقیٖنے آو, وۄنۍ کَرو نہٕ کوتٲہی تَتہِ کیٚنٛہہ, وۄنۍ ترٛاوو نہٕ نٮ۪ماز کیٚنٛہہ, پانٛژَن نٮ۪مازَن کَرو حفاظت, پانٛژھ کٔمۍ ووٚن دَہ حظ پَرو, اور روزدٲری تَتھ کَرو قدٕر, تَز آخرَت کٔمۍ ووٚن ژور ژور رٮ۪تھ روزو روزدَر, گۄناہ کَرو نہٕ اَکھ تہِ کِہیٖنۍ, چٲنۍ نافرمٲنی کَرو نہٕ کِہیٖنۍ, ہر وقتہٕ تھاوو ژٕ یاد, اَسہِ سوز واپَس. رۄب فرمانا واپَس سوزَن نہٕ کیٚنٛہہ. کیٛاہ سوز اَکٕے چانٕس, دُنیاہی نہٕ حظ چھُنہٕ, بہٕ کوٚت سوزو؟ دُنیاہی چھُنہٕ تہٕ ییٚلہِ نہٕ دُنیاہی آسہِ روٗد, أمِس کوٚت سوزنَس کوٚت؟ یہِ چھُ قۄرانہِ پاکَس منٛز جایہِ جایہِ. رۄبنا اخرجنا فین عدنا فین ظالمون, اے پَروَردِگار, اَسہِ کٔڑ تہٕ ییٚمہِ دوزخی نارٕ منٛز نٮ۪بر. فین عدنا, اگر اَسہِ دُبارٕ چٲنۍ نافرمٲنی کٔر, فینا ظالمون, تیٚلہِ چھِ أسۍ ظٲلِم, یُتھ سزا خۄد چھُ تیوٗت دِ. جواب کیٛاہ یی؟ خۄدایا نجات. قالق صوٗفی ہا وَلا تُکَلِّمون, اللہ, اَتھ کَرٕ بہٕ کٲشُر ترجُم, دٕر کیٛاہ دَفع گٔژھِو, مےٚ ٲسۍزیو نہٕ آلو کَران. کیٛاہ مےٚ ٲسۍزیو نہٕ آلو کَران کِہیٖنۍ, پَتہٕ گژھن جہنم کِس داروغَس نِش, یُس تَتیُک پرٛیزِڈنٛٹ چھُ, پرٛیزِڈنٛٹ وَنوس داروغا زیُٹھ, تٔمِس حضرت مالک علیہ السلام. کیٛاہ یہِ چھُ قۄرانہِ پاکَس منٛز, مالک علیہ السلامَس نِش گژھن دوزخی, دَزَن دَزَن عذاب تہِ چھُکھ گژھان, بیڑٮ۪ن منٛز چھِ گٔنڈِتھ, ہاے افسوٗس کہِ وَن, نار چھُ دَزَن تِہِنٛدِ بَدنہٕ منٛز حظ چھِ نار نیران. اور دوٚپنَس وَنا دو یا مالک لیکھنا رۄبُک, یا مالک یا مالک یا مالک لیکھ جلینا رۄبُک, ہے مالک ہے مالک ہے سون بوز. چون پَروَردِگار گوٚژھ اَسہِ موت دیُن. کیٛاہ گوٚژھ دیُن؟ یعنی أسۍ گٔژھۍ مَرٕنۍ, کیٛازِ أکِس دۄہَس چھُنہٕ عذابَس تھکھ کِہیٖنۍ. دَپنَس کَم اَز کَم کُنہِ ساتہٕ أکِس پٔہرَس دیٛاناو تہٕ اَسہِ کیٛاہ معٲفی, أکِس پٔہرَس گوٚژھ عذاب کَم گژھُن. رۄبَن فرمو فَلَن نزیٖدَک وٕنۍ لا عذابا, فرمو اَتھ گژھِ ہُرٮ۪ر دۄہ کھۄتہٕ دۄہ, کٔمی گژھِ نہٕ کِہیٖنۍ.
حدیث پاکس من سُہ دی جواب، جواب چھُ قرآن پاکس منٛز، مگر حدیث پاکس منٛز چھُ ساس ؤری دی جواب کۭتۍ کٲلۍ، ساسَس ؤرِیَس کٔر أمِس یا مالِک یا مالِک یا مالِک لیکھ زَلنا رۄبُک، ساسہِ ؤرۍ پِرٛژھ کال اِنکُم ما کِتھوٗن، تٔمۍ مطلب یہِ جور دۄہ چھُ ییٚتہِ بِہُن کیٛاہ ہاے ہاے ہاے، پَتہٕ ییٚلہِ رۄب تہِ ڈانٛٹ ژھٕنِک کٔرِتھ بَس پَتہٕ گژھِ ہا نا اُمید، پَروَردِگار فرمکھ اِصبِروا اولا تَصبِروا، صبر کٔرۍتو یا مَتہٕ کٔرۍتو، صبر کٔرۍتو یا، اَدٕ تَرِ تِمَن فِکرِ دُنیاہٕچ زِندگی کۭژاہ قۭمتی ٲس، یہِ خۄدایَن یُس ایٖمان دیُتمُت اوس یہِ کۭژاہ قۭمتی ٲس، دُنیاہَس منٛز چھُنہٕ أمِس ایٖمان کھَسان چِکارے، بٔلکہِ اللہ تعالیٰ بَچہِ چھِ دیٖنَس حقیٖر سَمجھان، أمِس چھُنہٕ دیٖن ہَٹِبۄنٕے وَسان، یہِ چھُ اعمالَن معموٗلی سَمجھان، یہِ چھُ توہیٖن کَران، اَکھ لٔڑکی چھِ نٮ۪مازَن ہٕنٛز پابنٛدی، تٔمِس چھِ پابنٛد، تٔمِس چھِ موج منٛز منٛز موج دَروازَن ترٛاوان دِوان نظر، اَکہِ دۄہ دوٚپنَس دوٚپنَس ہَتَے سۄ ٲس نٮ۪ماز دوٚپمَس کَتھ چھَکھ وقت ضایہِ کَران، کَتھ چھَکھ وقت، ہاے اَفسوٗس یہِ بات کَتھ چھَکھ وقت، تہٕ اَمہِ منٛز کیٛاہ نیری، تیٲری کَر، کیٛاہ کَر، اَفسوس یُس مُسلمان آسہِ پَتہٕ پنٛنِس بَچَس وَنہِ اَمہِ منٛز کیٛاہ نیری، مرحبا ٲسِن بَچَس، جوانَس ٲسِن مرحبا، تٔمِس چھُ احساس کہِ نہ مےٚ چھُ اَکہِ دۄہ دُنیا منٛز نیرُن، اَفسوس ٲسِن بٕڑَس یُس أمِس نوجوانَس دَپہِ اَمہِ منٛز کیٛاہ نیری، یہِ تہِ چھِ آسان واریاہ بدقٕسمت بدنصیٖب، خانٛدارَن وَنیو خانٛدارنہِ دوٚپنَس خۄداے کٔرنے ہدایت، کیٛاہ کٔرنے، تٔمۍ دوٚپُس دوٚپنَس مےٚ کَتھ کیُتھ چھُ، کیٛاہ ہاے اَفسوٗس یہِ بات، بُزرگَس نِش گیو کٲشُر اَکھ کٲشِر بُزرگَس دوٚپنَس ہَتہٕ حظ دُعا کَر، کیٛاہ کَر دُعایہِ خٲر، تٔمۍ دوٚپُس خۄداے کٔرنے ایٖمانی کٲمہِ لتا، سُہ دَپیس یا اللہ امیٖن، وَنہِ حظ نہ حظ امیٖنُک چھُنہٕ سوالٕے، تٔمۍ دوٚپُس ہَتہٕ حظ تَمیُک چھُ سہلٕے، صحت گژھِ آسُن، تَمیُک چھُ سہلٕے، کَمیُک معلوٗم سَپدیو کہِ ایٖمانٕچ قدٕر چھَنہٕ کِہیٖنۍ، الحمدُاللہ، کیٛازِ چھَنہٕ قدٕر ایٖمانٕچ، یقیٖنٕے چھُنہٕ، کیٛاہ چھُنہٕ، دَپان وٕچھو کیٛاہ ہے وٕچھو پَتہٕ، آ زَہرُک چھُ یقیٖن، زَہرُک یقیٖن، اگر دَپو سُہ اَتھو سۭتۍ زَہر لَگہِ دَپہو موٗدُس کیٛاہ سا، پانَے لاجہِ ڈاکٹر دوٚپُس ہے مےٚ کٔر جل جل صفٲیی، کیٛازِ الگٲبَس منٛز کیٛاہ کھیوٚو زَہرا، وَنہِ نا بِجلی تارِ ہُنٛد چھُس یقیٖن، اگر اَتھٕ لاگہٕ تہٕ مۄکلہٕ أتھۍ سۭتۍ، کۭژاہ احتیاط چھُ کَران، مگر یہِ چھُس نہٕ یقیٖن کیٚنٛہہ کہِ مےٚ چھُ پَگاہ کھڑا گژھُن، مُنکر نٔکیٖر یِن قبرِ منٛز، کِرامَن کاجِبِن چھِ یِم فیٚکٮ۪ن پٮ۪ٹھ، اِسلیے فرمووُکھ ہے ایٖمان والیو دُنیاہٕچ زِندگی چھُ اَکھ دۄہ، دُنیا گوٚو ختم، اَکھ دۄہ مۄکلیو، دوٚیِم دۄہ آو، وَلتنظُر نفسُم ما قدمت لِخَد، پرٛٮ۪تھ کانٛہہ اِنسان کَرِ غور پَگاہ کِتھ کٔنۍ چھُن تور سوٗزمُت، تۄہہِ چھا دھیان مے کُن، سوال یہِ سٲرٕے زِندگی چھِ اَکھ دۄہ، کیٛاہ چھُ شیٹھ ؤری سَتَتھ ؤری اَکھ دۄہ، اَکہِ دۄہ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ ہے صاحب صٲبو تۄہہِ چھا معلوٗم دُنیاہٕچ زِندگی تھاوو اَکہِ اَندٕ، ٲخرتٕچ زِندگی تھاوو اَکہِ اَندٕ، وۄنۍ کَرو اَتھ تناسُب، ریشو کَڑہوس، اَتھ کۭژاہ فرق پانہٕ ؤنۍ چھُنا کَڑُن، فرمووُکھ یِتھ کٲٹھۍ تۄہہِ منٛز کانٛہہ اِنسان اوٚنٛگُج ترٛایہِ سَمنٛدرَس کَتھ، سَمنٛدر کِس بٔٹھِس پٮ۪ٹھ چھُ بِہِتھ، اَتے ترٛووُن اَتھٕ کَتھ منٛز، اوٚنٛگُج اَکھ ترٛووُن یِتھ کٲٹھۍ سَمنٛدرَس منٛز پَتہٕ کھٲلُن بیٚیہِ، فرم فل یم ضُر بِما یرجِع، یہِ اِنسان کٔرِن غور اوٚنٛگجہِ کوتاہ آب کھور سَمنٛدر منٛز، کوتاہ حظ کھالہِ، اوٚڑ کِلوٗ آ چھٹانٛگا کِہیٖنۍ نہٕ، ہاں البتہ یہِ آسہِ أدٕر گٔمٕژ، نہ مۄنٛگجہِ آسن ہۄچھِ، تٔمۍ ترٛٲو نہ یِتھ کٲٹھۍ اوٚنٛگُج یہِ أدٕر، یہِ کۭتِس کالَس روزِ أدٕر، نہ أسۍ ہے نہ وٕنۍ بُتھ چھٔلِتھ، ساروی کَتہِ کٔر تولیا استعمال، یِتھَے کٲٹھۍ چھوٚل بُتھ تہٕ ژٲے، وٕنہِ ٲسۍ نہٕ پانٛژھ مِنٹ تہِ گٔمٕتۍ، تَمیُک چھُ اَثر اوس سورُے ختم گوٚمُت، فرمووُکھ ہے صاحب صٲبو اَکٮ۪ن چھُ یہِ اوٚنٛگجوٗن سرٛیٚہہ، بیٚیَن چھُ سورُے سَمنٛدر، بیٚیَن چھُ سورُے، یِہوٚے چھِ دُنیاہٕچ زِندگی تہٕ ٲخرتٕچ زِندگی، اَکہِ دۄہ فرمووُکھ سٕژَن ترٛایہِ آبَس منٛز، کَتھ منٛز سٕژَن، کُنہِ ساتہٕ دِژٕکھ ہُمہِ مِثال کُنہِ ساتہٕ یہِ اَتھ سۭتۍ گۄڈٕ آب کھالہِ، وٕچھتو کیٛاہ آسہِ زِندگی اَبدَن، فرمووُکھ اَتھ دُنیا یومُن وَلَنا فی صومُن، اَتھ دُنیا یومُن وَلَنا فی صومُن، اَمیُک معنی کیٛاہ گوٚو، اَمیُک معنی گوٚو دُنیاہٕچ زِندگی چھِ اَکھ دۄہ، کیٛاہ دُنیاہٕچ زِندگی چھِ، یعنی یہِ مانیو اَکٕے دۄہ چھِ، اگر چھِ ییٚتہِ دۄہ تہٕ راتھ چھُ گژھان، ٲخرَتَس منٛز آسہِ اَکھ دۄہ ساس ؤری، کوتاہ کال، کوتاہ کال، مےٚ ؤنۍتو اَسہِ منٛز چھا کانٛہہ یُس ساسَس ؤرۍ یَس روزِ، گوٚو ٲخرَتُک چھُنہٕ تیٚلہِ اَکھ دۄہ تہِ کِہیٖنۍ، والتَس وۄنۍ بۄن بۄن بۄن، ییٚتہِ چھِ گژھان گٲنٛٹَے، وَلَنا فی صومُن، یہِ چھُ بَڑٕ گہرٲیی سان بوزُن یہِ ٲخری کلام، وَلَنا فی صومُنُک معنی گوٚو
ایمان والی چھ روزدار روزن کیا چھ روزن کت دنیا مز سوال سرسی زندگی کت کت روز روزدار روزدار اوتر ماہ رمضان مز سو ماہ رمضان درو امی معنی گو اے ایمان والیا یت کٹ ماہ رمضان گزورت کیا یت کٹ ماہ رمضان تتھے کٹ گزار سوری وری تتھے کٹ گزار ساری زندگی گزار تتھے کٹ سوال ماہ رمضان مز کیا کور نمبر اک نمازن ہز کرن پابندی کرنا چن جماعت گھس میلن جماعت گھن چھٹن کی رکعت گھن چھٹن کی تلاوت روز کرن گناہ نش بچون پن پان گناہ نش بچون بالکل واریا چھن اتھے لوگمت ماہ رمضان مز یت موبائلس کال وال کرن مگر وہ باقی خرافات ورافات بالکل کہین گو اچھن تک راش جی تک راش حرام کھمو نہیں رشوت خورن دور ماہ رمضان مجھے توبہ کرن کیا گو کرن فرمس اے ایمان والیا اس کٹ ماہ رمضان گزورت کیا تقوا سان پرہیزگاری سان اتھے کٹ گزار ساری زندگی البتہ اخ چیز ماہ رمضان مز رودک دہس فاقے روزدار اسک کھوت چوت نہیں کہین ہاں دہل کھی یی تم سات اجازت دہس کھے دہلے چائے چھ بت کھے مگر ات ماہ رمضان قدر کرت وقت کرت قدر اور عمل صالحہ کرت اور تتھے کٹ گزرت ساری زندگی تتھے کٹ گزرت ات دنیا یومن ولنا فی صومن توے فرموک ماہ رمضان یہ صرف یہ فاق دت مگر قس نہ یہ ہسا چھ تربیت اخ تاکہ اکس انسانس گھس عادت نماز ہن پابندی کت کٹ کرن تلاوت کت کٹ کرن تم پتہ ماہ رمضان نیرت یہ روز برابر تتھے کٹ اعمالن پہ مگر اس وچن ماہ رمضان مز اس اخ حال آز یل بہ گڈنک دو گس ماہ رمضان مز فجر نماز پڑھنے نماز کس تین پانچ دہ منٹ اس تو گوس بہ بوٹ چھ تھو نبرن گڑت جائے چھ کیا چھ بوٹ یہ کیا المار تھی بھرت اور پتھر کن سہ مدان ہوں تو تات مجھ بوٹ بہرحال تھو کتن تین بوٹ تھوتان بوٹ اخ دہ اس یہ اک دہ اس پتہ یل دہ دہ گو تو تات آئی کمی بوٹن آئی امی ون وی تیت انسان اتنے دوستو ماہ رمضان پتہ یل آو ون اوڑ صف کیا اوڑ صف پتہ یل امام کن سات اخ رکات ادھوں سہ اخ صف برابر اما تم لک کت گئی ہاں گئی گو گو زن اس ماہ رمضانے یوت تھی یوت مزے اس خدا سند بند اور مکلف ماہ رمضان درو زندگی بدلے بھی اس لیے فرمو کہ مے ہسا چھ غم تو فکر کہ مین امت روزیا ثابت قدم کن برحال فرمو ول تنظر نفس ما قدمت لحاد تو توبک معنی کیا گو یم گناہ کر ات کرو توبہ مگر یم فرائض ترائت ٹھنمت کیا ٹھنمت نمازن مز کوتہ ہی گمس پڑمت یہ چل توبہ سی یوت تو میان پروردگار بہت توبہ کر میان خدا مے کر معاف دپس ٹھیک معاف گھی کہ چھ پڑت وقت پہ نماز کی مگر ام سی گھی نماز معاف سو چھ نخ والی یہ فرمو حضرت علی رضی اللہ تعالیٰ عنہ فرموس اے انسان توبہ چھ دپان ندامت گھی آن اہن آ فرس یم فرائض چھ ترک کرت کیا کرت تمش قزا کر تمش کیا سہ گھس نہ صرف الفاظوں سی معاف کیز پروردگار نا سی پانچ نماز لازم کرم دہس اور چھ پڑت نماز کی منج اس پڑھن منج اس پڑھن اس سکر سو سوال نخ مے نش آو اخ شخص اخ دون بہ سا رٹایر گوت مس اچھا و دپن مے حض کور اعتکاف اعتکاف مکلوم تت ووک دوک اعتکافس من یہ دہ اعتکاف گو ٹھیک کیا اعتکاف گو مگر قرض چی باقی الحمد للہ قرض چی باقی مے دے بنے دار کنسے بہ دار نا دس کنسے دارک نی چھان دسل دکاندار کاندر یمن دار نا یہ صحیح سہ دار نا کنسے سوزمت چھس خدائن تو امہ اعتبار اس امانت دار رشوت تہ رٹان کہین یہ اس بوڑ صفت اللہ تعالیٰ تھومت دپس کنسے دارک نمبر خدا صبس دارک کمس ربس دارک دمنس کیا دنس نماز کیا نماز سے قزا گمت بہرحال مختصر چھ سہ آ مے نش دپن مے ون تو بہ کت کٹ والم نماز نخ وون مے تمس طریقہ اتی پرژھس مے مے دس چس نماز سے قزا گمت کچا نماز سے دپن وہن ورین ہز کچن یکوٹے مسلس وہن ورین مے ثوس مے نمازی پڑھن دپن نہ جمعہ اس پڑھن کیا اس پڑھن بی ماہ رمضان تمہ پتہ کہین بہرحال دت امس حساب کرت ام کور پنہ حساب مے کتہ پیشن دیگر ام پتہ حس وہ چھ کامہ کارا کہین یہ گوت رٹایر مگر انسان کیا رٹایر گھنہ پتہ
یوٗتاہ اوٚتانۍ اوس کَرٕ تَمہِ کھۄتہٕ زیادٕ لاگان کَرُن، کیٛاہ لاگان؟ اَکھ شخص گوٚو رِٹایر، توٚتانۍ اوس نیٚچوٗ بیٚہوان دُکانَس پٮ۪ٹھ، دوٚپنَس وۄنۍ نیر ژٕ، وۄنۍ بیٚہمہٕ بہٕ، وۄنۍ بیٚہمہٕ اَدا ژے مۄکلووُ وۄنۍ کٔرِتھ، وۄنۍ بیٚہہ کَم از کَم یہِ ہسا یہِ اللہ اللہ کَر کَم از کَم، دوٚپُس اب تو مےٚ ہوں اور شُکلے یادِ دوس، سارے جھگڑن سے فراغت ہو گٔیی، دوٚپُس درجہٕ وٲنی دِتُم نہٕ زانٛہہ سجدہ، وۄنۍ بہٕ شرمندگی نٮ۪مان آسے، بہرحال أمۍ حظ کٔر کٲم، أمۍ چھُ حوالہٕ کوٚرمُت سارنٕے لٔڑکَن ؤڑکَن یہِ کاروبار سورُے، مےٚ دوٚپُس اِشراق چھُکھ ژٕ وۄنۍ پَران، شوق چھُے گوٚمُت اِشراق، چاش، اوابیٖن وغیرہ ذالِک، دوٚپُس وۄنۍ کَر کٲم، تَمہِ بدل آسہِ قزا پَران، تۄہہِ چھا دھیان مےٚ کُن، ییٚمِس نٮ۪ماز قزا آسہِ گژھان سُہ گژھِ نہٕ نفل پَرُن کیٚنٛہہ، تیٚلہِ کیٛاہ کَرِ، نفلہٕ بدل والہِ نہ گۄڈٕ قزا نَکھٕ، بہرحال مسلہٕ حظ ہیٚچھنو یہِ تہٕ سیوٚدُے کَتھا پوٚرمُت لیوٚکھُن تَرِ ہس نہ فِکرِ، تحجُد تہِ اِشراق چاش صرف قزا قزا قزا، دۄہَس اوس آسان أتھۍ سۭتۍ دُکِس دۄہَس، کُنہِ ساتہٕ اوس یِوان گٲڑۍ ہٮ۪تھ واتان اوس مدرسَس منٛز، تَتھ اوس اَتہِ تہِ آسان پَران، بیٚیہِ اوس تسبیحات تہِ کَران باقٕے چیٖز تہِ، مگر زیادٕ اوس أتھۍ سۭتۍ لَگان، اَکھ ؤری کینٛہہ رٮ۪تھ گٔے، اَکھ ؤری آو پَتہٕ کوٚرُن مُلاقات، دوٚپُن الحمدُاللہ وُہَن ؤرۍ یَن ہٕنٛز قزا مۄکلٲوٕم، مےٚ دوٚپُس مُبارک ٲسۍ نَے، مےٚ دوٚپُس یہِ چھے خۄداے سٕنٛز بٔڑ مہربٲنی، خابَس منٛز ووٚن ہوے دوٚپ ہے خۄداے سُنٛد قرض وال نَکھٕ، معلوٗم سَپدیو کہِ اگر نٮ۪مازٕ قزا آسن گٔمژٕ تِم چھِ پوٗرٕ کَرنہِ، یِتھَے کٲٹھۍ خۄدایَن اوسُس مال سوٗزمُت أکِس اِنسانَس، أمۍ چھَنہٕ زکاتٕے دِژمٕژ، کیٛاہ چھَنہٕ کِہیٖنۍ نہٕ، سُہ گوٚو مٔنٛزۍ دِوان کُنہِ ساتہٕ 10 رۄپیہِ نہ فقیٖرَس، أمِس خبر اَمہِ سۭتۍ وَسہِ زکات نَکھٕ، اَمہِ سۭتۍ وَسہِ نہٕ زکات نَکھٕ، اَتھ چھِ 10 رۄپیہِ وَسہِ نَکھٕ، سورُے مہ ووٚتھ، اِسلیے چھِ مےٚ ضٔروٗری حِساب کَرُن پنٛنہِ جایہِ کہِ مےٚ کۭژاہ زکات ٲس پرٛٮ۪تھ ؤری کھَسان، سۄ زکات چھِ اَدا کَرٕنۍ، کیٛازِ یہِ چھُس غریٖبَن ہُنٛد حق ہُنٛد، تۄہہِ چھا دھیان مےٚ کُن، گوٚو خۄدایَس ییٚلہِ معٲفی منٛگو خۄداے سُنٛد حق کیٛاہ چھُ، گۄناہ چھِنہٕ کٔرمٕتۍ، نافرمٲنی چھَنہٕ کٔرمٕژ، چَرُس چھُنہٕ چوٚمُت، کیٛاہ چھُنہٕ گوٚو، اَتھ گوٚو صرف توبہٕ، اَتھ گوٚو صرف ہاں فرٲیض چھِنہٕ ترٛٲیمٕتۍ، یِم گٔے نَکھٕ والٕنۍ، مخلوٗقٕکۍ تہِ چھِس حق کیٛاہ، دۄن قٕسمَن ہٕنٛدۍ کٔژَن، کٲنٛسہِ چھُنہٕ کھیوٚمُت کانٛہہ چیٖز، مال کھیوٚنَس زٔمیٖن کھیٚنَس، یہِ چھِ أمِس واپَس کَرٕنۍ، تیٚلہِ یی ماننہٕ توبہٕ، نمبر زٕ اگر کھیوٚمُت چھُنہٕ کٲنٛسہِ کیٚنٛہہ مگر سَتومُت چھُنہٕ، کیٛاہ چھُنہٕ تکلیٖف چھُنہٕ دیُتمُت، آبَد گابَت چھَنہٕ کٔرمٕژ، اَتھ چھِ تٔمِس معٲفی منٛگٕنۍ، زٕ ژٕ کٔژ گٔے ژور ٲتھۍ منٛز، پوٗنٛژِم فرمووُ کہِ پَتہٕ چھِ أمِس پۄختہٕ اِرادٕ کَرُن کہِ أزکہِ بعد کَرٕ نہٕ بہٕ نافرمٲنی پَروردِگارَس کِہیٖنۍ، أزکہِ بعد کَرٕ نہٕ بہٕ کوتٲہی یِمَن عمالَن منٛز کِہیٖنۍ، فرموس ییٚلہِ یِم سٲری چیٖز رَلن، ییٚلہِ یِم سٲری چیٖز، اَمیُک معنے گوٚو ژےٚ کوٚرُتھ توبہٕ، ژےٚ کوٚرُتھ، اللہ تعالیٰ کٔرِن یُتھُے توبہٕ اَسہِ نصیٖب، بہرحال فرموکھ توبوٗ اِلاے توبَتَن نصوٗحا، سۄ چھےٚ پَکا توبہ، دوستو ییٚلہِ کانٛہہ بٕڑٕ چھُنہ آسان بٕڑٕ، پَتہٕ ییٚلہِ سُہ بیٚیہِ لَگہِ لہو لٲبَس کُن، کوکُن لَگہِ رۄبَس چھُنہٕ یہِ پَسنٛد کیٚنٛہہ، کیٛاہ ہاے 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 استغفراللہ، حدیٖث پاکَس منٛز چھُ معاشر کِس مٲدانَس منٛز یہِ لُکھ اَننہٕ، أڑۍ آسن گُزریمٕتۍ 30 وُہری، کٔژ أڑۍ 20 وُہرۍ، أڑۍ 40 وُہرۍ، أڑۍ 60 وُہرۍ، أڑۍ 70 وُہرۍ، یِم کَرن عُذُر پیش، کیٛاہ کَرن عُذُر، مطلب زَن گوٚو یِم وَنن کہِ مےٚ کیٛاہ پرٛابلِم ٲس، مےٚ کیٛازِ کٔر نہٕ آخرتٕچ تیٲری، تَمہِ سۭتۍ اَندِ نہٕ کِہیٖنۍ، کیٛازِ ییٚمِس اِنسانَس یہِ طور فِکرِ کاروبار کَرُن کیٛاہ گوٚو، جاب کَرُن کیٛاہ گوٚو، نوکری ژھانٛڈٕنۍ کیٛاہ گٔے، اور ییٖتٮ۪ن ؤرِیَن پوٚرُن، تٔمِس تَرِ نہ فِکرِ یہِ ہسا یہِ خۄدا سٕنٛز نافرمٲنی فرمانبردٲری کیٛاہ گٔے، سیوٚدُے تَرِ اَسہِ فِکرِ، مےٚ نِش آو جوان اَکھ دوٚپُن مےٚ حظ چھُ اِنٹَروِو، کُنوُہَن سَبجَکٹَن چھےٚ پٮ۪وان تیٲری کَرٕنۍ، کٔژَن کُنوُہَن کِتابَن چھِ أمِس پٮ۪وان تیٲری کَرٕنۍ، أمِس چھُ گژھُن اِنٹَروِو دِنہِ، تَتہِ پِرٛژھنَس نہ سورُے، اہن حظ تَتہِ جَگرافی تہِ پِرٛژھنَس، ہِسٹرٛی تہِ پِرٛژھنَس، ساینَس تہِ پِرٛژھنَس، وغیرہ وغیرہ کیٛاہ کیٛاہ پِرٛژھنَس تَتہِ، اگر أمۍ قۄرانہِ پاک پوٚرمُتُے آسہِ نہٕ، أمِس پِرٛژھنا پَروَردِگار میٛانہِ بنٛدہ 19 سَبجَکٹ ہا کٔرِتھ ژےٚ پاس، تیٲری کٔرِتھ تِمَن، کیٛازِ دُنہِچہِ زِندگی 2.5 دۄہَن ہٕنٛز زِندگی یہِ گٔژھ مےٚ بَنٕنۍ کیٛاہ آرام دہ ٹھیٖک، میون سَبجَکٹ کیٛازِ پوٚرُتھ نہٕ، سُہ تہِ پٔرۍ ژےٚ، مےٚ اوسُے اَکٕے سَبجَکٹ، کٔژ سُہ گوٚو قۄرانہِ مجیٖد، دوستو کیٛازِ تَرِ نہٕ فِکرِ، بہرحال حدیٖث پاکَس منٛز کیٛاہ چھُ، پَروَردِگار فرمایہِ یِم مُجرِم أنِوُکھ تہٕ لٲگِو سا رازتہٕ گاز، 20 وُہُر دَپٮ۪س میٛانہِ خۄدایا کیٛاہ ہے میون بوٗزتو گۄڈٕ، اللہ تعالیٰ فرمایہِ مہٕ لٲگِن، اچھا بوٗزِوُس، کیٛاہ کٔمِس، یہِ چھُ 20 وُہُرٕے گُزریومُت، بوٗزِوُس 70 وُہُرٕے گُزریو، بوٗزِوُس یہِ کیٛاہ وَنہِ، تَمہِ سۭتۍ اَندِ نہٕ مَسلہٕ، مگر دَپہِ نہ اچھا ؤنِو کیٛاہ یہِ کیٛاہ وَنہِ، وۄنۍ وَنہِ نہ سُہ ہے بہٕ حظ اوسُے اَمہِ موٗجوٗب پوٚرُم نٮ۪ماز، ہُہ کوٚرُم تہِ کوٚرُم، بوٗزِوُس، مَسلہٕ گژھِ نہٕ اَمہِ حل کِہیٖنۍ، مگر 60 وُہُر ییٚلہِ زبان کھولہِ، کٔژ وُہُر سُہ ییٚلہِ ہیٚیہِ وَنُن کہِ بہٕ تہِ حظ وَنہٕ ہا، حُکُم یی أمِس سُہ دِیہِ وَننہٕ کیٚنٛہہ، کیٛاہ أمِس سُہ دِیہِ وَننہٕ کیٛاہ، أمِس چھُنہٕ وَننَے دیُن، ہے کیٛازِ چھُنہٕ وَننہٕ دیُن،
اگر شیٹھ ؤری گٔے أمِس زِندگی کٔژ ؤری وۄنۍ کۄس زِندگی آیہِ أمِس نٔو زِندگی وۄنۍ یِن أمِس نٔے دَنٛد وۄنۍ یۄس أمِس نٔو جوٲنی اَدٕ کَرِ خۄدا سٕنٛز عبادت أمِس ٲس نہ پَتہ أمِس اوس برونٛٹھٕے فرمومُت رسول اللہ صلی اللہ علیہ وسلمو کہِ پرٛانٮ۪ن اُمَتَن ٲس زیٖٹھ وٲنٛس میٛٲنِس اُمَتَس دِژٕکھ اورَے میٖنِتھ تہٕ تُلِتھ کیٛاہ ما بَنٮ۪س سِتیٖن وَ سَبعیٖن ما بَنٮ۪س سِتیٖن وَ شیٹھ تہٕ سَتَتھ درمیان یہِ ہسا آیہِ طے کَرنہٕ میٛٲنِس اُمَتَس عُمر سوال تہِ کیٛاہ وَنہِ گوٚو ییٚتے سَتھ شیٖتھ وُہٕرۍ تہِ آسن خبر کۭتیٛاہ فرمُکھ اکثر اُمَت نیرِ میٛٲنۍ شیٹھ سَتَتھ درمیان کیٛاہ ترٛٲیِو نظر تُہۍ پنٛنٮ۪ن بٔستِیَن کُن پنٛنٮ۪ن رِشتہٕ دارَن کُن شیٹھ سَتَتھ درمیان شیٹھ سَتَتھ پَتہٕ لَگَن تٲرٕے یہِ کِتھ کٔنۍ درٛاو دُنیاہَس منٛز گوٚو کَمٕے آسن تِم کٔژ تام پٔرسَنٛٹ یِم شیٖتھ تہٕ نَمَتھ ہَتھ گژھن ییٚلہِ یہِ طے چھُ کیٛاہ اَہن سا اَکثر لُکھ نیرَن شیٹھ سَتَتھ درمیان تَتھ منٛز ہٮ۪کو نہ أسۍ تہِ ٲسِتھ بیٚیہِ ییٚلہِ شیٹھ ؤری گٔے پانٛژھٲٹھ ؤری گٔے پَتہٕ کۄس زِندگی یی دُبارٕ یَتھ منٛز اِنسان ٲخرَتٕچ تیٲری کَرِ بہرحال مےٚ نِش آو جوان اَکھ دوٚپُن ہے بٕڈِ بَبَس کَر تہٕ دُعا کٔمِس مٲلِس نہ حظ بٕڈِ بَبَس أمِس کیٛازِ دوٚپمَس سُہ چھُنہٕ نٮ۪ماز پَران کِہیٖنۍ کیٛاہ ہاے افسوس ہا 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 یا ڈٮ۪کَس چھُ شوٗب سٔجدو سۭتۍ کَمہِ سۭتۍ قسم خۄداے سُنٛد اگر یہِ ڈٮ۪کہٕ جُکہِ نہٕ پَروَردِگارَس برونٛٹھ کَنۍ کِہیٖنۍ فِرعون سٕنٛدِس کَلَس تہٕ سٲنِس کَلَس کۄس فرقہ چھِ نَمروٗد سٕنٛدِس کَلَس تہٕ سٲنِس کَلَس کۄس فرقہ چھِ تَمہِ نَمروٗد سُنٛد کَلہٕ تہِ اوس یُتُے اور أمِس بینِمٲے سُنٛد کَلہٕ تہِ چھُ یُتھُے تَوَے فرمووُکھ یہِ تُلُن نَمروٗدَس سۭتۍ پَگاہ کٔمِس سۭتۍ یہِ تُلُن فِرعونَس سۭتۍ تہٕ حامانَس سۭتۍ تُلُن پَگاہ قارونَس سۭتۍ تُلُن پَگاہ أتی دِ ڈٮ۪کَس ژٔنٛڈ افسوس دوستو ڈٮ۪کہٕ چھِ مُنتظِر آسان بہٕ کَرٕ ترٛاوُن سٔجدٕ مگر اِنسان چھُس نہٕ دِوان سٔجدٕ کَرنہٕ کِہیٖنۍ حدیٖث پاکَس منٛز چھُ لوٗکو ییٚلہِ تُہۍ سٔجدٕ چھُو کَران کَلُک مَس تہِ چھُ سٔجدٕ کَران کُس کَلُک مَس یہِ نٮ۪ماز چھُ سۄ عبادت سورُے بَدَن چھُ سٔجدَس منٛز گژھان چھُنہٕ حظ گژھان کوٚت چھُ لاگان یہِ زٔمیٖنَس اَتھٕ چھُ لاگان یہِ زٔمیٖنَس ڈٮ۪کہٕ چھُ ترٛاوان زٔمیٖنَس پٮ۪ٹھ تَوَے فرمو یُس اِنسان گُزرِ ییٚلہِ تٔمِس غسُل دِیِو غسُل دِنہٕ پَتہٕ مٔتجہِ تٔمِس أتٕر کیٛاہ مٔتجَس سَتَن جایَن کٔژَن اَکھ ڈٮ۪کَس تہٕ نَشہِ تہِ یہِ گوٚو اَکٕے نَس گٔے کَتھ سۭتۍ مُجرا ڈٮ۪کَس بیٚیہِ دۄشوٕنی اَتھَن نۄمَن منٛز اَتھَن کٔژ گٔے ترٛےٚ دۄشوٕنی کۄٹھٮ۪ن ترٛےٚ زٕ کٔژ گٔے دۄشوٕنی کھۄرَن بِلکُل کھۄرٕ پنٛجَن خاص طور چھِ پانٛژھ زٕ کٔژ گٔے سَتھ شانَن چھَس نہٕ أتٕر مَتھٕنۍ نہ یہِ آو خاص طور چھِ حُکُم دیُن سوال یِمَن تانَن کیٛاہ خصوٗصیت چھِ کہِ ڈٮ۪کَس منٛز ٲس نہٕ پھیٚکِس نہٕ کِہیٖنۍ فرمووُکھ یِم سَتھ جایہِ چھِ پَروَردِگارَس ٹَچ کیٛاہ چھَس ایمان وٲلۍ سٕنٛدۍ یِم سَتھ جایہِ کیٛاہ چھِ رۄبَس کَمہِ موٗجوٗب فرمووُکھ ییٚلہِ یہِ سَجدٕ ترٛاوان اوس ییٚلہِ یِم تانہٕ ٲسۍ لَگان زٔمیٖنَس سۭتۍ کَتھ سۭتۍ ہا پھیوٚک ما لَگہِ زٔمیٖنَس پھیوٚک کَتہِ لَگہِ شانہٕ ما لَگن زٔمیٖنَس مگر ڈٮ۪کہٕ چھا لَگان کِنہٕ نَس چھا لَگان کِنہٕ اَتھٕ دۄشوَے ترٛایا زٔمیٖنَس پٮ۪ٹھ کِنہٕ کوٚٹھۍ لَگہِ نا زٔمیٖنَس کِنہٕ کھۄر لَگن نا زٔمیٖنَس انداز لَگٲیِو پَروَردِگارَس کوتاہ چھِ یِم سٔجدٕ جایہِ ٹاچھِ اور أمی ترٛوو نہٕ یہِ ڈٮ۪کہٕ خۄدایَس برونٛٹھ کَنۍ کیٚنٛہہ سزا کوتاہ کھیٚیہِ سُہ چھِ جایہِ جایہِ قۄرانہِ پاکَس منٛز یوم یُکشف عن ساقٍ ویدعون الی السجود فلا یستطیعون خاشعة ابصارهم ترهقهم ذلة وقد كانوا یدعون الی السجود وهم سالمون اللہ ییٚلہِ مدانی محشر آسہِ کیٛاہ آسہِ اولیٖن ٲخریٖن آسن سٲری دُنیا ما آسہِ یہِ آسہِ ختم گوٚمُت پَروَردِگارَن تشریٖف کیٛاہ تِتھ کٲٹھۍ اَنہِ تشریٖف یُس تٔمِس شان چھِ وَ جا رۄبُکَ وَل مَلک صفن مَلٲیِک آسن صفن منٛز تَمہِ ساتہٕ آیہِ پَروَردِگار پَنٕنۍ تجلی کیٛاہ آیہِ تَتھ چھِ وَنان تجلی ساق تجلی ساق یہِ تجلی اور آوازی لوٗکو سجدَس منٛز گٔژھِو کَتھ منٛز چھِنہٕ حظ یِتھ کٲٹھۍ کانٛہہ بوٚڑ مۄہنی یِوان أسۍ چھِنہ گژھان کھڑا سٹینٛڈ اَپ چھُ گژھان سکوٗلَن منٛز سٹینٛڈ بوٚڑ نَفر اَکھ کھڑا وۄنۍ ییٚلہِ پَروَردِگار تشریٖف اَنہِ تَمہِ ساتہٕ چھُ حُکُم کہِ أمِس کَر تعظیٖم رۄبَس کَر کیٛاہ تعظیٖم کَرُس سجدَس منٛز گژھِ کیٛاہ گژھِ کیٛازِ یہِ چھِ تعظیٖمُک اِنتِہا قۄرانہِ پاکَن فرمو سجدَس منٛز گژھن خبر کۭتیٛاہ مگر اَکھ جماعت روزِ کھڑا کیٛاہ روزِ تِم کَرن کوٗشِش زَبردَست أسۍ چھِ گژھان سجدَس منٛز مگر تِمَن دِنہٕ سجدَے کَرنہٕ تِمَن کیٛاہ گژھِ تِمَن گژھِ کَمرَس ترٛام یُس یہِ کَمرٕ چھُنہ کَمر چھُنہ پٔتِم کَمر یہِ بَنہِ ترٛاموٗ کَمہِ بَنہِ مُسلِم شریٖفٕچ رٮ۪وایت تِم کَرن کوٗشِش مگر ہٮ۪کَن نہٕ کٔرِتھ کِہیٖنۍ یوم یُکشف عن ساقٍ ویدعون الی السجود فلا یستطیعون خاشعة ابصارهم تَمہِ ساتہٕ کیٛاہ روزِ تِمَن وۄنۍ شرمندگی گژھٮ۪کھ تیٖژاہ ذِلت رُشوٲیی تھٲیِن کَلہٕ بۄن کُن کیٛاہ تھٲیِن ترحقہم ذِلہ ترحقہم ذِلہ ترحقہم ذِلہ ذٔلیٖل گژھن ذٔلیٖل گژھن ذٔلیٖل گژھن سوال یِمو کیٛازِ کوٚر نہٕ سجدٕ
عدلے کا بدلہ کیا؟ وَقَدْ كَانُوا يُدْعَوْنَ إِلَى السُّجُودِ وَهُمْ سَالِمُونَ. اللہ تعالیٰ فرماؤن یمن اس عالو یون کرنا دنیا آسمان سجدہ کریو کیا کریو حی علی الصلاۃ تمہارا سجدہ کر وَهُمْ سَالِمُونَ. یم اس ارت دیر یم اس کرکٹ گندن تم ساتھ تم اس واندڑ پہ آسان بہت تم اس موبائل سے گندن یم اس آسان گرے بہت یم اس یور یون کہیں اسے بہ دمکھ سجدہ کر بہ دمکھ نا پتہ فضرنی ومن یکذب بهذا الحدیث سنسترجم من حیث لا یعلمون. فضرنی اتھ کر بہ کوشر ترجم کیا کرس یل کان بہدور آ نا کان طاقت وول پتہ آس کان تمس زیر زیر کران تمس آس پتہ یہ طاقت کہیں یل وچن کوشر پر تم کھوت نقصی کیا کھوت محاورس تلا مے ترا یل کیا مے تراو ترا مے یل ہیرے وہ تار بہ امس فکر اوتام ونمس نا کہین یہ شاء اللہ تعالیٰ فن فضرنی کیا اے محمد صلی اللہ علیہ وسلم مے تراو یل مے تراو ومن یکذب بهذا الحدیث تراؤن مے کن اس قرآن پاک تقزیب اس کرن کیا اس کرن سنستاجر من حیث لا یعلمون. فکر تارس پروردگار نجات یمس مطلب اللہ فرمان مے تراو یل مے تراو تمس کیا گزری نہ رب وچن کوتاہ قدرت وول کیا چیزا طاقت کن آسمان بنون تھمبو ورائی سہ پروردگار کیتھ آس یتن یتھ افراد کان کانسو کہین کزا شکل بنائن نہ شکل رلن نہ عقل رلن نہ زبان رلن نہ آواز رلن نہ کان چیز رلن آج سائنسی دور فنگر پرنٹ کیا رلن کانس کن آج اچھن تلان فوٹو ایئرپورٹن پہ کیا تم ون دپان چشمہ اتارو چشمہ جی چشمہ اتارو گو ٹھکر یہ اون کڑ کیا اون پہ نبر کن دپان تھو یقن نظر تھو نظر کرپ چھن تک تل معلوم سپدو کہ سارے اچھ سے الگ الگ سارے اچھ سہ سہ پروردگار کیتھ آم کروڑ بجائے اچھ بنائے کنس اچھ رلان کنس کن کہین یت کٹ سارے اچھ یہ اللہ تعالیٰ کیتھ آ ہاں سی روشم ہنگ تو منگے بکس منگے مے کس دے اس یس مولا ناراض کر دوستو تباہی تو بربادی چھس یت تھی وت تت تر جوانا مے نش دپن بڑھ بوبس کر دعا کمس مس کیا آج خر چھو دپن تاس اخ نماز چھ پڑھن کیا ہائے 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 اخ نماز چھ پڑھن مس اہن اخ نماز پڑھن دہس کیا کرن دپن یوت بڑ موبائل چھس کیا ات سی دس دپن یوت بڑ موبائل چھ انمت دپن کارٹون وچھن دہس کیا ہائے افسوس کی بات الحمد للہ گیمہ گندن کس ہائے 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 یہ کیا پچھتائے پگہ افسوس امی وانے گو یقین چھس نہیں کہین کیا آخری کلام حدیث پاکس مز کور ایک شخصن عرض یا رسول اللہ صلی اللہ علیہ وسلم تاز میں فرمائے تھا یہ سعید کمس ونان کیا سعادت مند نیک بخت نیک ڈک بوڑ کوشر ترجم ہتا چھ ڈک بوڑ کس گو نیک بخت کس گو فرمس من طال عمرہ کیا و حسن عملہ میانی امتک ڈک بوڑ تو سعادت مند گو سو یمس پروردگار وانز زیٹھ وانز ہاں شیٹھ وہ پانچ سٹھ گو ستھ گو پانچ ستھ چھ شیتن مز ووت کچن مز شیتن پانچ شیتن مز ووت فرمک اعمال اسس رت اعمال اسس پھرن تسبی پڑھن یہ سی قرآن مجید آسن سبحان اللہ پڑھن واتن ڈکر ڈکر کرن کت مسجد مز دون قدم قدم بس جان پہن آسن اچھ سی فرمک یہ کیا گو میانی امتک نیک وقت عرض کرم بد بخود کس حس گو کیا ہائے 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 فرمان طال عمرہ و سا عملہ کیمس پروردگار وانز زیٹھ وانز مگر سو گنہن مز گرفتار کت مز اعمال اسس خراب بڑھ تس آسان وچن کرکٹ میچ بڑھ شرم چھس نیو ہائے افسوس کی بات قبر چھس ٲسمٕژ ترٲیِتھ ملک چھ دپان ہاں بڑا پیو یا تاون تہ تاونس چھک لوگمت کمٕے دۄہ حظ چھی وۄنۍ دنیاہس منٛز اکھ زنگا چھے قبرِ منٛز کتھ منٛز ژےٚ کیاہ ڈراما وٕچھِنۍ ژےٚ کیاہ کرکٹ میچ وٕچھُن ژےٚ کیاہ خُرافات وٕچھِنۍ افسوس کی بات دوستو یہِ بُجر چھُ غنیٖمت کیاہ چھُ دِمو اوٗرۍ سجدٕ سجدٕ پروردِگار دِمو کرٛٮ۪کھ کرٛٮ۪کھ پروردِگارس اور اگر جوان کوتٲہی کرن تِمن دپو نہ ژٕ مہٕ کر کوتٲہی کینٛہہ اولادن ونو دوٚپوکھ نہ مےٚ پرٛژھ پگاہ پروردِگار تۄہہِ متعلق وۄنۍ یِمہٕ بیٚیہِ گۄڈنٮ۪تھ یُس مےٚ آیے کٔرِم پوٚر یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا اے ایمان والیو پنُن پان بچٲیِو بیٚیہِ بچٲیِو تہٕ پنُن عیال پنٕنۍ یِم شُرۍ بٲژ بچٲے توکھ نارن دوز کُکہِ نارٕ نِش وقودہ الناس والحجارہ
زِنہِ بدل زالوکھ اِنسان تہِ کَنہِ علیہا ملائکۃن غلاظن شداد یِم تَتہِ ملٲیِک آسن تَتہِ عذاب کَرنَس تِم چھِ غلاظ تہِ شِداد تہِ غلاظُک معنی گوٚو بے رحم کیٛاہ تُنٛد خو شِدادُک معنی گوٚو طاقتوَر فرموکھ ییٖتیٛاہ طاقتوَر چھِ ییٚلہِ پَروَردِگار فرمایہِ ملٲیِکَن نوٚم ترٛٲیُکھ دوزخَس دوزخٕے سُہ تُلہِ اَتھٕ سَتَن ساسَن تُلہِ اَتھَس منٛز کٔژَن کٔژَن سَتَن ساسَن نفرَن یہِ چھُ تفصیٖلَس منٛز لیٚکھِتھ سَتَن ساسَن نفرَن تُلہِ أکِس اَتھَس منٛز ترٛایَکھ دوزخَس منٛز تہٕ ملٲیِک کوتاہ بوٚڑ آسہِ کُس پوش أمِس